السلام عليكم ورحمة الله وبركاته. ميت ستري سو ٹھیک پٲٹھۍ. بہٕ اوس لیٹ سیشن سٹارٹ بِکاز بہٕ اوسُس ٲدۍ حظ آوُر. ٲدۍ ہیوٚکُس نہٕ بہٕ 8:30 بجے سیشن سٹارٹ کٔرِتھ کینٛہہ. اُمید چھِ کہِ تُہۍ ٲسِو سٲری الحمدُاللہ ٹھیٖک پٲٹھۍ. راتھ کِس سیشنَس منٛز اوس اَسہِ پاٹِسِپینٹ سیشنٕے اوس چلان. راتھ کِس سیشنَس منٛز کَریو اَسہِ کینٛژھو ساتھیو ایٚکٕسپٕلین عُمرہ سٹارٹ کَرنَس تانۍ. آز کَرو أسۍ تَمہِ پٮ۪ٹھ برونٛٹھ کَنٹِنیوٗ. اَمہِ برونٛہہ کہِ أسۍ کَرو سیشَن کَنٹِنیوٗ, اگر کٲنٛسہِ کانٛہہ جَنرَل سوال آسہِ کانٛہہ تہِ رِگاڈِنٛگ کُنہِ تہِ چیٖزَس, تُہۍ ہیٚکِو حظ مایِک پَنُن یَلہٕ ترٛٲوِو, تُہۍ ہیٚکِو پِرٛژھِتھ. اَسلام علیکُم. وعلیکُم السلام ورحمتہ اللہ. مےٚ اوس عرض یہِ, أسۍ ہیٚکو یہِ سُہ تیٖل بوتل چھِ آسان, سُہ ہیٚکو أسۍ تور نِتھ؟ کۄس تیٖلہٕ بوتل حظ؟ ییٚمہِ خٲطرٕ چھِ سِنہِ خٲطرٕ آسان. تیٖل چھُنہٕ اَلاوُڈ کیٚنٛہہ, اَلبتہ اَتہِ چھِ کٲنٛسہِ کٲنٛسہِ ترٛاوان تیٖل, أسۍ مگر ہیٚکو ترٛاوان چھِ. یِتھ پٲٹھۍ چھُنہٕ اَلاوُڈ حظ کیٚنٛہہ. روٗلو وۄنۍ حِساب چھُ کَتھ منٛز تھاوو, أسۍ تھاوو أسۍ لگیجَس منٛز کِنہٕ؟ لگیجَس منٛز, مگر ؤنۍزیو تِمن گۄڈٕ, بیٚیہِ گوٚژھ آسُن سُہ سیٖلٕڈ. گۄڈٕ ؤنۍزیو یِمن اَتہِ اِیَرپوٹَس پٮ۪ٹھ مےٚ چھُ یِتھ پٲٹھۍ حظ تیٖل حج ہاوسَس منٛز, تاکہِ اَپُز تہِ گژھِ نہٕ کیٚنٛہہ. اَہن حظ. اَہن حظ اَسلام علیکُم. ترٛاوان چھِ. اہن حظ بِلکُل ترٛاوان چھِ. بیٚیہِ اوس مےٚ فیضل صٲب, اہن حظ سَر. بیٚیہِ اوس مےٚ عرض اکھ چیٖز, یُس زَن یہِ حجُک چھُنہ وۄنۍ یہِ پروگرام تۄہہِ, اہن حظ سَر. اَتھ حظ گوٚژھ یہِ حظ گوٚژھ مان, تُہۍ ؤنِو نہ سورُے یہِ کِتھ کٔنۍ کیاہ کیاہ چھُ کَرُن, اہن حظ شاٹ شاٹ تہٕ ٹُو دَ پویِنٛٹ. ٹھیٖک. اگر یہِ پَگاہ آسہِ أسۍ کَرو پَتہٕ یہِ ڈاوُن لوڈٕے, تَتہِ لَگہِ ہا پَگاہ أسۍ بَکار پَتہٕ ییٚمہِ دۄہ یہِ آسہِ حج آسہِ ہا اِنشاء اللہ. فضل الرحمان, تُہۍ ہیٚچھِو تُہۍ پانہٕ تہِ, کیٚنٛہہ چھُنہٕ پَرواے حظ. یہِ چھُ تہٕ بوٗز, اگر تُہۍ تہِ یِتھ کٔنۍ تھٲیِو نا, یِتھ کٔنۍ اوترٕ چھُ تھوٚمُت عُمرہ, یِتھَے کٔنۍ یَتھ تہِ گژھِ ہا, تہٕ سۄ گٔیے تُہٕنٛز مہربٲنی. مےٚ حظ چھُ عادت زیٹھراوُن, مےٚ چھُنہٕ ژھوٚٹراوُن عادت کِہیٖنۍ, اَمی موٗجوٗب چھُ سُہ ڈِفِکَلٹی پَہمَتھ, توتہِ کَرٕ بہٕ کوٗشِش حظ. سُہ گژھِ ہا پٕلیٖز. یِتھ کٔنۍ تۄہہِ عُمرہ اوسوُ کوٚرمُت تۄہہِ شاٹَس منٛز سُہ ٹُو دَ پویِنٛٹ, تہٕ سُہ گوٚو سُہ آو سورُے سَمٕجھ پَتہٕ. اَسہِ بوٗز تۄہہِ نِش. کیٚنٛہہ چھُنہٕ سَر, أسۍ کَرو. چلو شُکریہ شُکریہ. وعلیکُم السلام. اَسلامُ علیکُم حظ. وعلیکُم السلام ورحمتہ اللہ. عرض چھِم یِتھ پٲٹھۍ حظ, یِم 31 حٲجی صاحبان دَپان چھِ یِم ہسا أنِکھ 27 ڈیٹَس منٛز, مگر اَڑٮ۪ن وٲژ اِنفارمیشَن حظ, اَڑٮ۪ن وٲژ کیٚنٛہہ, تِمن یِمن نہٕ اِنفارمیشَن وٲژ کیٚنٛہہ, تِمن کیاہ چھُ کَرُن حظ؟ تِمن چھُ پیارُن, تِمن تہِ واتہِ, تِمن تہِ واتہِ اِنفارمیشَن انشاء اللہ واتہِ تِمن تہِ. کَنفٲرٕم 27 حظ تِمن 31 والٮ۪ن؟ اَہن حظ آ, تِمن چھُ کَنفٲرٕم حظ. 31 چھَنہٕ کانٛہہ فٕلایٹٕے حظ. 27 وٕچھُن پَتہ, 27 تھاونا 28 تھاونا کیاہ تھاوان, تہِ ما چھُ پَتہ وٕنہِ. 27 28 حظ, 28 چھُنہ شاید, کِنہٕ 27 اوسا لاسٹ ڈیٹ, مےٚ چھُنہٕ وۄنۍ یاد. 27 اَہن حظ, 27 27 چھِ لاسٹ فٕلایٹ. مگر میسیج وٲژ نہٕ وٕنہِ اَسہِ کیٚنٛہہ حظ. تٔمِس چھُ ویٖزا چھُ اَسہِ 31 حظ. 27 اَہن حظ آ, اَسہِ چھُ ویٖزا ووتمُت حظ 31 حظ, مگر سُہ چھُ وَنان وۄنۍ تُہۍ کہِ 27 حظ گژھو. ویٖزا چھُنہٕ آسان 31, سُہ ٲسِو تُہۍ آن لاین سٹیٹس چیک کران 31. اَہن حظ سُہ گژھِ. اچھا اچھا. ہیلو اسلام. وعلیکُم السلام. ہیلو اسلام علیکُم. وعلیکُم السلام. مےٚ ؤنۍتو حظ یُس یہِ نُسُک, اسلام علیکُم, چھُ حظ وۄنۍ اَسہِ پانے چلاوٕنۍ نُسُک ایپ حظ؟ آ, تۄہہِ ؤنِو سُہ چلاوِ خادِم کِنہٕ وۄنۍ چھَس. نُسُک ایپَس حظ چھُ وۄنۍ ٹایم, تۄہہِ چھُنہ وۄنۍ مکہ گژھُن, نُسُک چھُ وۄنۍ تۄہہِ حجہِ پَتہٕ اِنشاء اللہ استعمال. نہ بہٕ چھُو تۄہہِ وَنان, یُس یہِ نُسُک ایپ چھُ, اَتھ یۄس ای میل چھےٚ, کانٛہہ تہِ ای میل ہٮ۪کو تھٲوِتھ کِنہٕ یۄس اَسہِ رجِسٹٲڈ ای میل چھےٚ سۄے چھےٚ تھاوٕنۍ؟ نہ کانٛہہ تہِ ای میل ہیٚکِو تھٲوِتھ, اَتھ چھُنہٕ ہُتھ سۭتۍ حظ کیٚنٛہہ. اَدٕ حظ شُکریہ شُکریہ, ٹھیٖک چھُ. ہیلو اسلام علیکُم. وعلیکُم السلام. اَسہِ حظ چھُ رِپوٹِنٛگ ٹایم ہاوان 24:10 تہٕ مگر اَسہِ چھُ ہُتھ کَنۍ فٕلایٹ 7:00. سُہ چھُ آسان نیٚبرِمٮ۪ن خٲطرٕ حظ, تۄہہِ خٲطرٕ چھُنہٕ کیٚنٛہہ, تۄہہِ چھُ 7:00 گژھُن اِنشاء اللہ. اَسہِ چھا 7:00؟ اَتھ نیرِ اَسہِ شیڈوٗل مطلب اَتھ نیرِ شیڈوٗل. یِتھ پٲٹھۍ أسۍ یِتھ پٲٹھۍ نیران چھُنا ہر فٕلایٹہِ ہُنٛد, أکیٛاہ راتھ ترٛاو پٕنٛژٕہمِس, کَر پٕنٛژٕہمِس تانۍ درٛاو. اَہن حظ 7:00 تہِ نیرِ یِتھَے کٔنۍ جلدی اِنشاء اللہ. ژٕ وَن حظ مےٚ, ییٚلہِ نُسُک ایپ چھُ کھُلاوان تَتھ منٛز چھُ یِوان خۄدام سُنٛد ناو تہِ, سُہ گٔے سُوِدھا ایپ, ہاے سُوِدھا ایپ.
اہن حظ تیٚلہِ کھُلاوان تَتھ پٮ۪ٹھ چھُ یِوان خۄدام سُنٛد ناو تہِ چھُنہٕ حظ یِوان، اہن حظ تَتھ چھُ نمبر تہِ کھسان تٔمۍ سُنٛد، اہن حظ تَمہِ پٮ۪ٹھ ہٮ۪کو تٔمِس فون تہِ کٔرِتھ، سُہ ضروٗری چھُنہٕ، تۄہہِ روزِ سُے خادِم تہِ، البتہ فون ہیٚکوس کٔرِتھ، تَتھ چھُنہٕ کانٛہہ، ضروٗری روزِ سُے روزِ نہٕ خادمہٕ ہیٚکہِ نہٕ روٗزِتھ کیٚنٛہہ، بَس تۄہہِ نَنہِ سُہ اِنشاء اللہ رحمٰن تُہُنٛد خادِم کُس آسہِ سُہ نَنہِ تۄہہِ تَتھ. اَدٕ حظ اَسہِ چھُ مطلب یہِ بِلڈِنٛگ نمبر نہٕ بِلڈِنٛگ روٗم نمبر نہٕ وُنہِ درٛامُت کِہیٖنۍ، سُہ أکیٛاہ پٕنٛژٕہمِس تانۍ درٛاو، نہ حظ اَکوُہمِس تانۍ درٛاو، اَکوُہمِس تانۍ درٛاو بِلڈِنٛگ نمبر وغیرہ تہِ، تُہُنٛد تہِ نیرِ اِنشاء اللہ رحمٰن، سُہ چھُ نیران بِلڈِنٛگ نمبر چھُ نیران نیرنہٕ برونٛٹھ اَکھ زٕ دۄہ، اَچھا نیرنہٕ برونٛٹھ اَکھ زٕ دۄہ، بِلکُل، اَدٕ حظ اَدٕ حظ اَدٕ حظ شُکرِیا، اَسلام علیکُم، وعلیکُم اَسلام، اَسلام علیکُم، وعلیکُم اَسلام وَرحمتُہ اللہ. سَر تۄہہِ ؤنِو اوترٕ حظ اگر اَسہِ عُمرُہُک ثواب آسہِ زینُن اَسہِ چھُ مسجِدِ نبی پٮ۪ٹھٕ گژھُن مسجِدِ قُبا، تہٕ اگر زٕ رَقٕژ تَتہِ نٮ۪ماز پَرو تَتھ مِلہِ عُمرُہُک ثواب، چھا ٹھیٖک حظ؟ تہٕ اگر وۄنۍ اِنسان پَرِ دۄیا بدلہٕ ژور، کِنہٕ أمِس چھُ گژھُن ہُتہِ پٮ۪ٹھ بیٚیہِ رِپیٖٹَس منٛز حظ اور؟ پَرِ زٕ ژور پَرِ توتہِ اَکہِ عُمرُک ثواب، اَکی عُمرُک ثواب یی حظ، رِپیٖٹ خٲطرٕ چھُ گژھُن دٔیمہِ لَٹہِ حظ، دٔیمہِ دۄہ، اَہن حظ دٔیمہِ دۄہ، اَہن حظ، اوکے سَر، تھینک یوٗ. اَسلام علیکُم، وعلیکُم اَسلام وَرحمتہ اللہ. فضل صٲب اَسہِ ؤنۍ تو ییٚمہِ وِزِ أسۍ حلق کَران حظ قۄربٲنی پَتہٕ، اَہن حظ سَر، تَمہِ پَتہٕ یُس طوافِ زِیارت آسہِ کَرُن تَمہِ وِزِ چھِنہ بیٚیہِ صحیح تہِ کَرٕنۍ، تَمہِ وِزِ تہِ چھا پَتہٕ بیٚیہِ حلق کَرُن؟ نہ صحیح پَتہٕ چھُنہٕ حلق کَرُن حظ کیٚنٛہہ، سُہ حلق چھُ ڈِپینٛڈ کران قۄربانَس پٮ۪ٹھ، اَگر تُہۍ وٕنہِ قۄربان کُنہِ ساتہٕ چھُ آسان قۄربان وٕنہِ گژھنَے، اِنسان چھُ کران طوافِ زِیارت صحیح چھُ کران، وٕنہِ چھُ آسان قۄربان گژھنَے، پَتہٕ چھُ گژھان سُہ قۄربان طواف وواف سَپدٲوِتھ، سورُے سَپدٲوِتھ پَتہٕ سُہ کَرِ تَمی وِزِ حلق، حلق چھُ ڈِپینٛڈ کران قۄربانَس پٮ۪ٹھ، اگر گۄڈَے گوٚو تہٕ گۄڈَے کَرِ، لیٹ گوٚو تہٕ لیٹ کَرِ. ٹھیٖک، مگر اگر اَسہِ گوٚو مطلب قۄربٲنی زَن گٔے تہٕ بیٚیہِ گوٚو اَسہِ کَنفٲرٕم کہِ قۄربٲنی گٔے، پَتہٕ چھُنہٕ اَسہِ حلق کَرُن، اہن حظ سَر، مگر اگر أسۍ تَمہِ پَتہٕ طواف زِیارت کَرنہِ گٔے تہٕ تَمہِ پَتہٕ چھُ اَسہِ بیٚیہِ حلق کَرُن؟ نہ نہ نہ، اگر تۄہہِ گۄڈَے حلق کوٚروٕ پَتہٕ چھُنہٕ تۄہہِ بیٚیہِ کَرُن کیٚنٛہہ، اگر تۄہہِ پینڈِنٛگ تھوٚو حلق تۄہہِ دوٚپوُ وۄنۍ کَتہِ یی مےٚ وٕنکٮ۪س نٲوِتھ اَتھِ گۄڈٕ مۄکلاو بہٕ طوافِ زِیارتٕے، تیٚلہِ ہیٚکہِ سُہ تہِ ہیٚکِو تُہۍ کٔرِتھ، سُہ چھُ تۄہہِ پَنٕنہِ مرضی. میون مطلب اوس خٲلی اگر تۄہہِ چھُنہٕ ضروٗری حظ رِپیٖٹ چھُنہٕ کَرُن کیٚنٛہہ، رِپیٖٹ چھُنہٕ تۄہہِ کَرُن حظ کیٚنٛہہ. شُکرِیا، وعلیکُم اَسلام. وۄنۍ گٔژھِو نا تُہۍ اِنشاء اللہ تور، تَتہِ ہٲیِو تُہۍ خادِم صٲبَس، سُہ ہیٚچھنایو تُہۍ، کیٚنٛہہ چھُنہٕ. وعلیکُم السلام وَرحمتُہ اللہ، چھُس ٹھیٖک؟ الحمدُاللہ، صحت سۭتۍ. مےٚ ؤنۍ تو تُہۍ اکھ چیٖز، یُس أسۍ مطلب ییٚتہِ پٮ۪ٹھ أسۍ احرام لاگو وۄنۍ جہاز برونٛٹھ اِیرپوٹس پٮ۪ٹھ، اہن حظ، پَتہٕ کرو نیت پھیر یا گٲنٛٹہٕ زٕ گٲنٛٹہٕ، کیازِ احتِمام چھُ نِندر ما پیٚیہِ کیٚنٛہہ ما پیٚیہِ، پَتہٕ وٲتۍ أسۍ مکے شریٖف جِدہ شریٖف اِیرپوٹس پٮ۪ٹھ، پَتہٕ گٔے أسۍ ہوٹلس منٛز، مثلاً اَتٮ۪ن کوٚر اَسہِ آرام گٲنٛٹہٕ اکھ زٕ، احرام چھِ گٔنڈِتھ، اگر اَتھ دوران اَسہِ مطلب نِندرِ منٛز یہِ احرام کھوٚت بٕتھِس پٮ۪ٹھ، اہن حظ پاے چھَنہٕ کِہیٖنۍ، اَسہِ تھوٚو پرٛکاشن یہِ کوٚر اَسہِ مطلب، اگر گٔے مطلب الغٲبن احرام بٕتھِس، اَتھ کیٛاہ چھُ پَتہٕ مطلب اَتھ کیٛاہ چھُ دیُن اَسہِ تَمہِ پَتہٕ؟ کیٚنٛہہ چھُنہٕ پَرواے، یہِ چھُ اللہ تعالیٰ چھُ غفور الرحیٖم، الغٲبس منٛز البتہ بہتر گوٚو پَتہٕ 5-10 رِیال صدقہٕ دیُن، اچھا مطلب احتیاط کوٚر، اگر تَمہِ بغٲر تہِ نِندرِ منٛز کھوٚت چھُنہ اِنسانَس چھُ عادت، ؤریَس آسہِ عادت مطلب بِسترَس ہیوٚر کُن لَمُن، بِلکُل حظ، اَتہِ بَنیو اے سی کَمرَس منٛز لٔج تۭر یا کیٚنٛہہ، أمۍ کھول ہیوٚر یِتھ کٔنۍ گَرِ چھِ 5 ؤری، یہِ چھُ أمِس بَڑٕ ڈِسٹرٛیکٹ پَرواے چھُنہٕ اِنشاء اللہ کیٚنٛہہ، تھوڑا بہت صدقہٕ گوٚژھ دیُن، سہلٕے چھُ اِنشاء اللہ، اچھا یہِ چھُس تھاوُن تھوڑا مطلب پٔتۍ کِنۍ سَپوٹ مطلب صدقہٕ خٲطرٕ 10-10 رِیال بَس اِنشاء اللہ، جزاک اللہ. اسلام علیکُم، وعلیکُم السلام ورحمتہ اللہ، اپنے کتھ بتا نا، روپ نہیں رکھ سکتے ہم ہینڈ بیگ میں، روپ ہینڈ بیگ میں نہیں، ٹیپ ٹیپ بھی نہیں، نہ تے پرد خاطر روپ، سو چھ تے میں لگیج اس میں تھا، میں کیا کروں مطلب ان کیس کہ اگر لگیج ڈیلے تے گس، دیٹ مینز کہ وہ ایک دو دن چھ اس کرن ایڈجسٹ، ہاں ایک دو دن اپ کو کچھ نہ کچھ تو کرنا ہی پڑے گا،
एक दो दिन आप फिर कर सकते हैं, अगर वैसा है फिर आप एक दो दिन रिक्वेस्ट कर सकते हैं अपने आपस के एक दो रूम्स को कि एक इस दोनों दोनों करो इस लेडीज या रूम्स में एडजस्ट, जेंट्स फिर तो याद बिल्कुल मत बैठ वंच तचन बात मान ही नहीं था। जी जी सही बिल्कुल। अगर वैसा चले शुक्रिया अगर शुक्रिया वैसा हुआ और आपको है बहुत ख्याल इस जी चीज का इंश माशाल्लाह तेल पाज तो तिमन तीतस का एक इस दोनों दोनों हर मसीह में जरूर जाऊं। अच्छा अच्छा जी जी बिल्कुल सही जी चले शुक्रिया। अस्सलाम वालेकुम फैसल भाई, वालेकुम अस्सलाम रहमतुल्लाह, ठीक अल्हम्दुलिल्लाह शुक्र। مےٚ اوس یہِ صحیح دۄہ اگر أسۍ صحیح آسو کران پوٗنٛژِم پھیرٕ، اہن حظ اَسہِ چھِ وۄنۍ زٕے پھیرٕ پَرٕ، سَر اَتھ دوران گٔے اَذان، أسۍ کیٛاہ کَرو؟ تُہۍ کٔرِو صحیح کَنٹِنیوٗ، یُتھُے نٮ۪ماز لَگہِ تُہۍ گٔژھِو صفن أتھی لَگان صف تہِ، تُہۍ کٔرِو أتھی صفس منٛز نٮ۪ماز سٹارٹ، مگر اَذان وِز رُکو نہٕ أسۍ کیٚنٛہہ، نہ تُہۍ کٔرِو کَنٹِنیوٗ پَنٕنۍ کٲم، تیٚلہِ کَرو طواف وِز تہِ اَذان دوران کَنٹِنیوٗ طواف، آ طواف وِز تہِ کٔرِو تُہۍ بِلکُل تَمی وِز لٲگِو تُہۍ نٮ۪ماز ییٚمہِ وِزِ تُہۍ رُکاونہٕ یِیِو، ییٚمہِ وِزِ تُہۍ پُلسہٕ وول دَپہِ اَمہِ برونٛٹھ چھُنہٕ پَکنُک اِجازت، بَس تٔتھی لٲگِو تُہۍ نٮ۪ماز، ٹھیٖک شُکرِیا، اوکے السلام علیکُم، وعلیکُم اسلام علیکُم فیصل وعلیکُم صٲب، السلام ورحمۃ اللہ، فیصل صٲب مےٚ اوس کوسچن اکھ، اگرے احرام آسہِ گٔنڈِتھ اہن حظ سپوز نستہِ کِنۍ یی پتہٕ خوٗن ہے کینٛہہ سُہ لگہِ احرامس، تتھ صورتس منٛز کیاہ چھُ کرُن؟ تَتھ حظ چھُ گژھُن سایڈس نلکس تِم چھُ چھلُن چھُس تھوڑا، گوٚو چھلُن چھُ ضروٗری تہِ حظ، وۄنۍ چھلُن چھُ خوٗن چھُ خوٗن چھُ آسان چھلُن اگر نارملی تہِ لگہِ اہن حظ، اگر اچانک اچانک آو خوٗن چھُ اہن حظ سُہ لوگ تھوڑا احرامس، اتٮ۪تھ چھُ آسان اسہِ نلکہٕ ولکہٕ تھوڑا بہت چھ ضروٗری چھُنہٕ داغ گوٚژھ تمیُک نیرُن پوٗرٕ پٲٹھۍ مگر چھلُن چھُ مطلب چھل سورُے احرام چھُ لوٗنٹھ ہیٚتھ ہیٚژٕس تہِ تھوڑا بہت چھوٚل اصل پٲٹھۍ یوٚتام وۄنۍ ہیٚکِو تُہۍ کٔرِتھ تاکہِ داغ زیادٕ باسان گوٚژھ نہٕ باسُن گوٚژھ نہٕ خوٗن، گۄڈٕ گوٚو پَنٕنِس پانَس خیال تھاوُن یہِ دٔلیٖل کیاہ گٔے خوٗن کیاہ گٔے، اہن حظ کیٚنٛہہ چھُنہٕ پرواے بس تتھ کٔرِو تھوڑا لوٗنٹھ ہیٚژ صفٲیی اگر داغ تہِ روزِ کیٚنٛہہ چھُنہٕ پرواے حظ بیٚیہِ اگر کٲنٛسہِ کانٛہہ کوسچن آسہِ، ٹھیٖک أسۍ کرو سیشن سٹارٹ، تہٕ سیشنس منٛز کرو أسۍ راتھ وٕنہِ اوس عمرہ سٹارٹ گژھنے، یُس تۄہہِ منٛز بیٚیہِ چھُس بہٕ رِکویسٹ کران اگر تۄہہِ منٛز چھُ یژھان کانٛہہ أزکِس سیشنس منٛز پاٹِسِپیٹ کرُن تُہۍ کٔرِو پنُن ہینڈ ریز، چھُنہ اتھ منٛز ہینڈ ریز آپشن یِوان سُہ اتھٕ بنٲوِتھ، تہٕ بہٕ پرٛژھٕ تیٚلہِ تِمنٕے کَرٕ بہٕ رِکویسٹ، اوبویسلی سارنٕے ہٮ۪کو نہٕ پرٛژھِتھ تہٕ کٲنٛسہِ کٲنٛسہِ ہٮ۪کو پرٛژھِتھ حظ، بہٕ کَرٕ کوٗشِش کہِ کٲنٛسہِ کٲنٛسہِ تَمہِ منٛز پرٛژھُن یِمو یِمو ہینٛڈ ریز آسہِ کوٚرمُت، جُنید صٲبَن چھُ کوٚرمُت، جُنید صٲب اَسلام علیکُم، السلام علیکُم جُنید صٲب، السلام علیکُم فیصل صٲب، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ تۄہہِ شُکُر مہ ووٚنوُ راتھ، راتھ کوٚر مےٚ ہینٛڈ اَکہِ لَٹہِ نہ تۄہہِ کَتھ کٔروٕ تۄہہِ کِنہٕ نہ راتھ، کَتھ گٔے راتھ، تیٚلہِ کَتہِ ہیٚکو غلط، باقٕیَن تہِ چھُنا دیُن آپشَن گۄڈٕ، بِلکُل چلو بیٚیہِ ٹھیٖک ٹھیٖک، بیٚیہِ چھُنا ییٚتہِ کٕہٕنۍ یُس یَژھان چھُ کَتھ کَرُن، تۄہہِ چھُو بیان کَرُن طواف، بیٚیہِ یِتھ پٲٹھۍ راتھ أکۍ بَرادرَن بیان کوٚر طواف تہِ طوافٕکۍ 7 چَکَر کٔرۍ تِمو بیان، تِتہِ ہیٚکیٛاہ کانٛہہ کٔرِتھ طوافٕکۍ 7 چَکَر بیان، بَس ہینٛڈ ریز کٔرِو، محمد مقبول صٲبَس چھِ ہینٛڈ ریز کٔرِتھ مگر تۄہہِ کوٚروُ شاید محمد مقبول صٲب راتھ تہِ ایٚکٕسپٕلین، اَہن حظ مےٚ کَریو راتھ تہِ، آ تُہۍ کٔرِو تانۍ صبرٕے وٕچھو بیٚیہِ کانٛہہ ما آسہِ، بیٚیہِ اوکے کانٛہہ سر چھِ حظ، اوکے شاباش اَتھ منٛز کیٛاہ چھُ بامبرُن، جُنید صٲب چھِ پَیی، جُنید صٲبَن تہِ کوٚر ایٚکٕسپٕلین، بیٚیہِ چھا کانٛہہ، ییٚتہِ چھِ زٕے اَتھٕ وۄتھان، خالِد صٲب، خالِد صٲب اَسلام علیکُم، خالِد صٲب اَسلام علیکُم، تُہۍ ہیٚکِو مایِک اَن میوٗٹ کٔرِتھ، وعلیکُم اسلام، تۄہہِ کوٚروُ راتھ ایٚکٕسپٕلین؟ نہ نہ حظ نہ بہٕ گوٚژھ آز حظ جوین حظ، ماشاء اللہ تُہۍ کٔرِو سَر مےٚ تُہۍ کٔرِو اَسہِ ایٚکٕسپٕلین کہِ ییٚلہِ اَسہِ طواف شروٗع چھُ کَرُن طواف کِتھ پٲٹھۍ چھُ شروٗع کَرُن اَمِکۍ 7 چَکَر کِتھ پٲٹھۍ چھِ کَرٕنۍ، پرٛژھٕ تۄہہِ منٛزٕ منٛزٕ کَرٕ بہٕ تۄہہِ اِنٹَرٛپٹ تَتھ دیٖزیو تُہۍ آنسَر، ؤنِو سَر، اِنشاء اللہ ییٚلہِ أسۍ یَتھ اَژو مقافَس منٛز ییٚلہِ أسۍ تَتھ گرٛیٖن لایٹ نِش واتو اَسہِ چھُ گۄڈے کَرُن بِسمِ اللہ اللہ اکبر، گریٖن لایٹ کَمہِ سایڈٕ، بوس ہیوٗ کَرُن گریٖن لایٹ نِش واتو، گریٖن لایٹ حظ چھِ حجے اسودَس سیٚد سیوٚد آسہِ سُہ حظ تٔتھۍ لاینہِ منٛز، حجے اسودَس سیٚد سیوٚد آسہِ حظ یا دولہٕ آسیا تَتھ سیٖد منٛز آسہِ سُہ، مطلب اگر تُہۍ چھِو پَکان مطافَس نِش حجرِ اسود، اَسہِ آسہِ کھوورِ لیفٹ سایڈٕ سُہ آسہِ حظ، نہ میون مطلب چھُ اگر تۄہہِ بہٕ تھاوو تۄہہِ حجرِ اسود اگر تۄہہِ بٕتھِ سیٚد سیوٚد چھُ گریٖن لایٹ کَتیٚتھ آسہِ، اہن حظ گریٖن آسہِ مےٚ رایٹ سایڈٕ، نہ اگر تۄہہِ حجر اسودُک بُتھ چھُ تیٚلہِ چھِ گریٖن لایٹ پٔتھۍ کِنۍ،
اگر تۄہہِ اہن حظ گریٖن لایٹ آسہِ پٔتھۍ کِنۍ اہن حظ تۄہہِ چھُو انداز تھاوُن، تۄہہِ چھُ پنُن پان انُن گریٖن لایٹ تہِ اتھ منٛز باغ، ٹھیٖک ایٚکزیکٹلی آ گریٖن لایٹہِ منٛز باغ. پتہٕ کیاہ چھُ کرُن؟ پتہٕ چھِ اَسہِ أتھۍ یہِ بسم اللہ اللہ اکبر تلبیہ چھُ بنٛد کرُن، پتہٕ بسم اللہ اللہ اکبر چھُ اَسہِ بوسس یہِ اگر دوٗر آسو تتی اِشارٕ ہاوُن اتھ سۭتۍ. تلبیہ آسیو تۄہہِ امہِ برونٛہٕے بنٛد کوٚرمُت، ییٚلہِ تُہۍ اوٚتتھ اہن حظ بنٛد مدافس منٛز ژایو تمی وِزِ کریو تۄہہِ تلبیہ بنٛد. اہن حظ آ برابر. پتہٕ چھِ أسۍ أتی سُہ اتھ اِشارٕ کیاہ چھُ اِشارٕ کرُن أتھۍ کُن حظ حجی اسودس کُن. ٹھیٖک، دۄشوے اتھ چھا بسم اللہ اللہ اکھ اتھ چھُ تُلُن اکھ حظ اکھ اتھ دۄشوے تہِ ہیٚکو تُلِتھ حظ. پتہٕ چھِ اتھ حظ مۄنۍ تہِ کرٕنۍ؟ تی آ مۄنۍ تہِ چھِ کرٕنۍ. ضروٗری چھُنہٕ مۄنۍ کرٕنۍ، ہیٚکو تہِ کٔرِتھ ہیٚکو تہِ نہٕ کٔرِتھ، مرضی چھےٚ پنٕنۍ. امہِ ساتہٕ چھا ٹھیٖک چھُ پوٗرٕ جسم پھیرُن حجرِ اسودس کُن کِنہٕ دٔچھُن اتھٕے یوت چھُ تہٕ پھیرُن، کہِ پان چھُ تھاوُن، پان چھُ کھووُر سایڈ چھُ تھاوُن اتھ کُن، کیاہ چھُ کرُن؟ اتھ حظ سیٚد سیوٚد کُن تھاوُن، پان چھُ تھاوُن مانِو حجی اسہِ. بیٚیہِ چھِ اَسہِ اکھ یہِ دٔچھِنۍ دٔچھِنۍ نٔر یہِ حظ یہِ چھِ نہ یہِ آسان یَلہٕ تھاوٕنۍ دٔچھِنۍ نٔر اَتہِ تَتھ چھِ وَنان اِجتِبا کَرُن. اِجتِبا اہن حظ احرام چھُ اَسہِ ییٚلہِ دٔچھِنۍ نَرِ یِتھ پٲٹھۍ تُلُن تھوٚو سُہ تھاوُن یَلَے دٔچھِنۍ نٔر یُس گۄڈنِچ لَٹہِ أسۍ کران چھِ اَمہِ ساتہٕ ہیٚکو أسۍ خان ییٚتٮ۪ن حجرِ اسودَس کُن بُتھ پھِرِتھ تہِ پَتہٕ کٔرِتھ، باقین چکرن منٛز چھُ بُتھ چھُنہٕ باقین ہفتہٕ چکرن منٛز پھِرُن کینٛہہ، باقین چکرن منٛز چھُ صرف کرُن تھوڑا بہت ہوٚل کرُن پان تہِ اَتھٕے یوت پھِرُن. یہِ اَتھٕ چھا اَسہِ خانے کعبس ہاوُن کِنہٕ یہِ چھُ ہاوُن اَسہِ حجرِ اسودس؟ حجے اسودس کُن حظ یہِ چھُ اِشار حجرِ اسودس کُنُے. ٹھیٖک، حجے اسودس کیاہ چھُ پَرُن حظ؟ بسم اللہ اللہ اکبر. اہن حظ بسم اللہ اللہ ٹھیٖک پٔکۍ، وۄنۍ چھا پَکُن؟ اکبر پَتہٕ چھِ اَسہِ بِسمہِ اللہ کٔرِتھ، مگر أسۍ چھا کَرُن حظ یہِ تھوڑا سیٖنا تان کہِ اگر أسۍ ہیٚکو تھوڑا گۄڈنِکۍ ترٛےٚ چَکر چھِ اَسہِ تھوڑا سیٖنے تان کِنہٕ مَردَن یا تھوڑا رَمَل ہِش حظ سُہ دورُن تھوڑا سُہ وارٕ وارٕ یہِ ہیٚو کَرُن. یہِ چھُ ڈِپینٛڈ کَران رَش کوٗتاہ آسہِ تَمی حِساب ہیٚکو أسۍ، اگر نہٕ رَش زیادٕ آسہِ تیٚلہِ ہیٚکو أسۍ تھوڑا سیٖنا تان کہِ پٔکِتھ، اگر نہٕ تیوٗت رَش آسہِ کینٛہہ تیٚلہِ ہیٚکو أسۍ تھوڑا یہِ دوٗرِتھ مَردَن، زَنان ہیٚکَن آرام سان یہِ کٔرِتھ حظ. بیٚیہِ چھِ اَسہِ تَمہِ وِزِ پَرُن سُبحان اللہ الحمدُاللہ وَلا الہ الا اللہ واللہ اکبر برابر یوٗت کال أسۍ کَرو مانِو اکھ زٕ ترٛےٚ ژوٗرمِس ترٛیٚیمِس کوٗنَس تانٮ۪تھ رُکنہِ اَمانی چھِ شاید اَتھ حظ وَنان تَتھ ژوٗرمی چھِ یَمانی یَمنی یُس یَمنَس کُن چھُ. پَتہٕ چھِ تَتہِ پٮ۪ٹھ اَسہِ بیٚکِس ٹھیٖک گۄڈٕ یہِ اَمہِ برونٛہہ تُہۍ کٔرِو کَنٹِنیوٗ، بہٕ پِرٛژھو تۄہہِ یہِ کہِ اگر تُہۍ طواف چھِو کَران یہِ یعنی تُہۍ کوٚروٕ نا سٹاٹ حظ اَتہِ پٮ۪ٹھ حجرِ اسود پٮ۪ٹھ یُس تۄہہِ ووٚنوُ نا رَمَل چھِ کَران تیز تیز، تُہٕنٛز مِسِز تہِ کَرا؟ تُہۍ چھِو کُنی زٔنۍ کہِ تۄہہِ چھُو سۭتۍ کانٛہہ؟ نہ مےٚ چھِ مِسِز تہِ سۭتۍ. تۄہہِ کَریا مِسِز تہِ رَمَل؟ نہ نہ زَنانَن چھُنہٕ کَرُن حظ کینٛہہ. اَدٕ اگر تُہۍ تیز درٛایو برونٛٹھ سۄ گژھِ نہ پَتھ روزِ نہ سۄ؟ آ وٕنۍ تٔمِس چھُنہ وَنان زیادٕ ہُہ تیز چھَنہٕ کَران کینٛہہ، تھوڑا اگر سیٖنا تان کینٛہہ وارٕ وارٕ تٔمِس سۭتۍ تھایہِ یہِ کٔرِتھ اِکوَٹَے ہٮ۪کَن تھوڑا یہِ سیٖنا تان کینٛہہ پَکہِ مَرٕد پَکہِ سیٖنا تان کہِ تیز دورِ نہٕ کینٛہہ تاکہِ ہُہ گژھِ نہٕ لیڈیٖز گژھِ دورِ نہٕ کینٛہہ دورِ نہٕ کینٛہہ کیازِ تِمن چھِ پَنٕنہِ یِم زَن مستوٗرات آسہٕ تِمن تہِ دھیان تھاوُن تِہُنٛد تہِ حظ. وۄنۍ اگر تۄہہِ گژھان چھُ فار ایٚکزامپٕل کٲنٛسہِ مَردَس چھُ گژھان برونٛٹھ نیٖرِتھ، تٔمِس چھُ بہتر تیٚلہِ نٮ۪بر نٮ۪بر کُن کَرُن دوٗر دوٗر کُن تاکہِ نظر روزِ مےٚ یُس تۄہہِ فیملی میمبر آسہِ تٔمِس روزِ تۄہہِ پٮ۪ٹھ نظر. اگر تُہۍ اَندرَس اَندر کُن کوٚروٕ تَتٮ۪تھ یی نہٕ پَتہٕ بوزنہٕ یہِ میمبر کوٚت گوٚو. ٹھیٖک چھُ حظ ٹھیٖک، تۄہہِ کوٚروٕ یہِ اہن حظ وٲتِو پَتہٕ کوٚر پَتہٕ ییٚلہِ رُکنہِ یَمانی نِش وٲتۍ تَتہِ چھِ اگر نزدیٖک آسہِ سَر بہٕ کَرٕ بیٚیہِ سوری بہٕ کَرٕ بیٚیہِ تورٕ اِنٹرٛپٹ، تۄہہِ پرُس تۄہہِ ووٚنوُ تُہۍ چھُو پَرُن سُبحان اللہ الحمدُاللہ وَلا الہ الا اللہ واللہ اکبر ولا حول ولا قوۃ الا بالله، یہِ چھا ضروٗری یہِ پَرُن بیٚیہِ تہِ ہیٚکو کینٛہہ پٔرِتھ؟ نہ نہ کینٛہہ تہِ ہیٚکہِ ییٚمِس یہِ یاد آسہِ، تۄہہِ کیازِ تۄہہِ اوسوُ اَمہِ برونٛٹھ تہِ فرمومُت کہِ یہِ چھُنہٕ ضروٗری کینٛہہ یہِ پَرِ ییٚمِس یہِ یاد آسہِ، چاہے کٲنٛسہِ یاد تہِ آسہِ نہٕ سُبحان اللہ کٲشِر پٲٹھۍ کُنہِ تہِ پٲٹھۍ یہِ چھُ کینٛہہ تہِ ہیٚکو پٔرِتھ حظ. اَتھ دوران ہیٚکو خانہ کعبَس کُن وٕچھِتھ؟ وٕچھُن چھُنہٕ کینٛہہ، بہتر چھُ وٕچھُن نہٕ کینٛہہ، مگر اگر الغٲب نظر وَظر پیٚیہِ تہٕ تَتھ چھِ بہتر چھِ نہ وٕچھُن. وٕچھُن چھُ ٹھیٖک چھُ مگر زورٕ چھُنہٕ وٕچھُن کینٛہہ، مطلب اہن حظ زورٕ چھُنہٕ سُہ چھُ یہِ چھُ بَڑٕ مُشکِل آسان، یہِ چھُ آسان واریاہ مُشکِل أکِس اِنسانَس خٲطرٕ کہِ بہٕ وٕچھنہٕ، اِنسان چھُ آسان شوق گۄڈنِچ لَٹہِ چھُ خانہ کعبہٕ وٕچھان اِنسان چھُ آسان شوق بہٕ وٕچھان. اَتھ خٲطرٕ کَرٕ بہٕ سَجَسٹ یُتھُے تُہۍ گۄڈٕ دُعا کٔرِو نا خانہ کعبَس منٛز تُہۍ کٔرِو میون مَشوَرٕ زِ تُہۍ دِیِو اَکھ زٕ چَکر یِتھَے کٔنۍ بِنا نِیت کے
یعنی اکھ زٕ چکر گٔژھِو یِتھٕے کٔنۍ چکر کرنہٕ خٲطرٕ مٲنۍ تو تُہۍ مےٚ حظ چکر کرُن یُس تتھ وٕچھو اصل پٲٹھۍ وغیرہ تھوڑا تر فِکرِ رُکنہٕ یمنی کتیتھ چھُ گریٖن لایٹ کتیتھ چھِ تُلان بیٚیہِ یِمو اکھ چکر مٲرِتھ تُلان ییٚتہِ کتیتھ چھِ تُلان بیٚیہِ وٕچھ بہٕ نٮ۪ماز کتیتھ چھِ یِم پران یہِ حظ یہِ حجرِ یُس حظ مقام ابراہیمس سد سیوٚد کتیتھ چھِ لُکھ نٮ۪ماز پران تہٕ آبِ زم زم کتیتھ چھُ یہِ کٔرِو تُہۍ گۄڈٕ طواف کرنہٕ برونٹھ کٔرتو تُہۍ اکھ راوُنٛڈ پننہِ فیملی سۭتۍ حظ حٲج صٲب کیاہ چھِ کران اکثر حظ تِم چھِ سیوٚد گژھان لوٚگ نہ تِمو یہِ حجرِ اسود کارنر تِم چھِ لاگان طواف کرُن پتہٕ چھِ تِمن گژھان کنفیوٗجن یہِ ترٛیِم کوٗن کُس چھُ گریٖن لایٹ کوٚت گٔے امی موٗجوٗب چھُ بیٹر طواف کرنہٕ برونٛہہ اکھ زٕ چکر حظ یِتھٕے کٔنۍ بِنا نیت کینٛہہ اہن حظ آ آیڈیا مِلہِ کتیٚتھ کیاہ چھُ واریاہ اصٕل ماشاء اللہ تہِ امہِ پتہٕ کٔرِو تُہۍ کنٹِنیوٗ وٲتِو تُہۍ ترٛیمِس چکرس پٮ۪ٹھ ترٛیمِس چکرس پٮ۪ٹھ کیاہ چھُ ترٛیمِس کوٗنس پٮ۪ٹھ یعنی ژوٗرمِس کوٗنس پٮ۪ٹھ ایٚکچُؤلی رُکنے یمنی یس پٮ۪ٹھ کیاہ چھُ پرُن ربنا آتنا فی الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار اتن ما چھُ اتھ کوٗنس کینٛہہ کرُن اتن اتن چھُنا اگر نزدیٖک آسہِ تیٚلہِ چھِ ہیٚکو اتھ اتہِ لٲگِتھ حظ اگر دوٗر چھِ تیٚلہِ چھُنہٕ ضروٗری چھُنہٕ کینٛہہ کُس ہیٚو اتھ چھُ لاگُن تھوٚد تُلُن کینٛہہ دٔچھُن حظ دٔچھُن دٔچھُن اتھ آ یہِ چھُ کھووُر اتھ آ یہِ چھُ کھووُر یہِ چھُنا کھووُر کِنۍ یِوان اہن حظ یہِ چھُنا کھووُر کِنۍ برابر آ یہِ چھُ کھووُر کِنۍ مگر دٔچھُن اتھ تہِ تۄہہِ چھُ دٔچھِن کِنۍ پکُن ٹھیٖک شاباش تہِ وٲتِو تُہۍ بیٚیِس اتھ حجرِ اسودس کِس کورنرس پٮ۪ٹھ کیاہ پتہٕ چھِ تتٮ۪ن بیٚیہِ تُلُن اتھٕ تھوٚد بسم اللہ اللہ اکبر چیک کرُن تُہۍ چھِوا تُہۍ آیوا بِلکُل دٔچھِن کِنۍ چھا دٔچھنِس پھیکِس پٮ۪ٹھ تۄہہِ گریٖن لایٹ تہٕ یتھ کھووُر کِنۍ حجرِ اسودس سیٚدٕ سیوٚد کِنہٕ نہ اتہِ نس گوٚو تھوڑا نیبر اتہِ نس گوٚو تھوڑا نیٚبر نیرُن تِکیازِ اگر تُہۍ نزدیٖک ٲسِو تۄہہِ آسہِ پٔتھۍ کِنۍ رش پکان تِم دِنہٕ تۄہہِ سُہ ایلاینمینٹ کرنہٕ کینٛہہ لُکھ تِم دِنۍ تۄہہِ پٔتھۍ کِنۍ ڈاکٹر پاکسا برونٛٹھ اگر تُہۍ پتھ پہمتھ ٲسِو تتہِ نس ہیٚکِو تُہۍ تھوڑا آرام سان ایلاینمینٹ کٔرِتھ اگر تۄہہِ طوافس دوران پنُن فیملی ممبر باسیٚو پتھ روٗد تُہۍ ہیٚکوٕ رُکِتھ مُشکِل گژھِ اگر رش آسہِ پتھ کُن حظ رُکِتھ رُکِتھ ہیٚکوٕ أسۍ کَتھ ہیٚکوٕ کٔرِتھ رُکِتھ ہیٚکوٕ أسۍ پَتہٕ ہیٚکوٕ واپَس گٔژھِتھ تہِ نہ مےٚ چھُنہٕ باسان نہ رُکِتھ تہِ ہیٚکو گٔژھِتھ رُکِتھ تہِ ہیٚکو کَتھ تہِ ہیٚکو کٔرِتھ حسبہِ ضروٗرت ہیٚکو پَتھ تہِ پَہمَتھ تہِ رُکِتھ تَتھ منٛز چھُنہٕ کانٛہہ پرٛابلِم کُنہِ ساتہٕ چھُ فار ایٚگزامپٕل فیملی میٚمبر سُہ تٔمِس تَمہِ دۄہ چھُ بہٕ تھٔچِس یا بہٕ تھٔچِس تُہۍ ہیٚکِو پَتھ گٔژھِتھ تٔمِس چھِ کیٛاہ دٔلیٖل ٹھیٖک چھا ترٛیش دام ما چیٚک گٔژھِو سایڈَس کُن أنِو تٔمِس خٲطرٕ ترٛیش دام کٔرِو بیٚیہِ سٹارٹ کینٛہہ چھُنہٕ پَرواے اگر پتھر تہِ بیٚہہِ اِنسان اتھ منٛز طوافس منٛز کانٛہہ چھُنہٕ انشاء اللہ اِشوٗ مگر اَسہِ اوس نہ حظ ووٚنمُت سُہ گوٚو تیٚلہِ سُہ چھا خٲلی وضوٗ کِس دورانس منٛز اگر اَسہِ وضوٗ فُٹ یا کینٛہہ گوٚو تیٚلہِ ہیٚکو اگر ترٛےٚ چکر کَمپٕلیٖٹ گژھِ کِنہٕ اتھ اتھ منٛز ہیٚکو أسۍ اورٕ یور گٔژھِتھ حظ اورٕ یور چھُنہٕ یِتھٕے پٲٹھۍ ہنٛگتہٕ منٛگ گژھُن کینٛہہ مطلب کُنہِ ساتہٕ پیٚیہِ نہ حظ اگر اِن کیس اِن مجبوٗری یی مجبوٗری منٛز چھُ مگر اگر تُہۍ نٮ۪بر درٛایو نا مطاف منٛز اگر تُہۍ طواف پھٕٹرووُ تیٚلہِ چھُ سُے رول گژھان یہِ گژھان چھُ رول وضوٗ وِزِ فالو مگر اتہِ نَس چھُنہٕ تُہۍ طواف پھٕٹراوان کینٛہہ اتہِ چھُ تُہۍ دو سیٚکنٛڈ کے لیے گژھان یا أکِس مِنٹس خٲطرٕ گژھان پتھ کُن تھوڑا ٹوٹل نیبر نیرنہٕ خٲطرٕ چھُ تۄہہِ سُے روٗل فالو کرُن یوٗتاہ چھُ گٔے سر تُہۍ بیٚیہِ گٔے دوٚیِم چکر تہِ کوٚروٕ تۄہہِ بیٚیہِ بسم اللہ اللہ اکبر دٔچھُن اتھٕ تُلوٗ تۄہہِ تھوٚد یا دۄشوے اتھٕ تُلِو تۄہہِ تھوٚد سورُے جسم پھیوٗر نہٕ اوکُن کینٛہہ حجرِ اسودس کُن کوٚر اِشارٕ کوٚروٕ تۄہہِ بیٚیہِ اللہ اکبر یا بسم اللہ اللہ اکبر کٔرِو تُہۍ دوٚیِم چکر سٹارٹ یِتھٕے پٲٹھۍ چھِ اَسہِ اَتھ یِمنٕے جایَن بیٚیہِ یی پَرُن ترٛیمہِ چَکرٕ تہِ چھِ ماشاء اللہ یی کَرُن پَتہٕ ترٛیمہِ چَکرٕ پَتہٕ ہیٚکَن مَرٕد حظ آرام سان پَتہٕ پٔکِتھ تِمَن چھُنہٕ پَتہٕ ضروٗری سُہ سیٖنا تان کے پَکُن کِہیٖنۍ تِم ہیٚکَن پَتہٕ اَصٕل پٲٹھۍ آرام سان طواف کٔرِتھ حظ ژوٗرِم پوٗنٛژِم شیٚیِم تہِ سٔتِم چَکرٕ سَتھ چَکر پَتہٕ ییٚلہِ وارٕ وارٕ اِنشاء اللہ یِم سُنٛد سٔتمہِ چَکرٕ تِمَن ٲٹھمہِ لَٹہِ تہِ کَرُن بِسمہِ اللہ اللہ اکبر تہٕ أتی گژھِ تِمَن حظ سُہ طواف سَتھ چَکر گژھن اَسہِ تَمہِ وِزِ مُکمل پَتہٕ چھِ اَسہِ اِنشاء اللہ پَرُن ییٚتہِ وٕچھُن مقام اِبراہیٖم چھِ آسان تٔتی پَتہٕ چھِ تَتھ نیا تٔتھۍ پٔتھۍ کِنۍ اگر جاے مِلہِ ویٚل اینٛڈ گُڈ اگر نہٕ تَتٮ۪تھ جاے آسہِ تیٚلہِ پَتھ کُن گژھو اِنشاء اللہ نٮ۪مازِ زٕ رکٲژ پَرو تَتٮ۪ن تہِ کَرو دُعا اَصٕل پٲٹھۍ وغیرہ پَتہٕ چھِ اِنشاء اللہ تِمن چھِ سۄنت کہِ اِنشاء اللہ پَرو گۄڈنِکِس رکاتہِ منٛز پَرو کُلیاہِ ہُل کافِرون دٔیمہِ رکاتہِ منٛز پَرو کُلو اللہ وحد تہٕ بیٚیہِ پَرو تھوڑا بَڑِ بَڑِ مَرد حضرات پَرن تھوڑا یہِ بَڑِ بَڑِ یُتھ آواز پانہٕ تِم ہیٚکن بوٗزِتھ زیادٕ لۄتہِ نہٕ کینٛہہ سُہ أنٛدری نہٕ کِہیٖنۍ مسجِد ییٚتٮ۪تھ نٮ۪ماز ایریا چھُ آسان مقام ابراہیٖمَس سدٕ سیوٚد پَتھ کُن تَتنَس چھُ اکثر رَش آسان لُکن ہُنٛد تَتھ کیاہ کَرو اہن حظ تَتہِ چھِ لُکھ اکثر کَلہٕ پٮ۪ٹھ کھسان تیٚلہِ چھِ بہتر پَتھ کُن حظ گژھُن یا اگر کُنہِ تہِ جایہِ یی تَتھ سیٚد سیٖڈَس منٛز مقام ابراہیٖمَس پَتھ کُن ہیٚکو تَتٮ۪ن ہیٚکو أسۍ پَتہٕ حظ یہِ نٮ۪ماز زٕ رَقٕژ پٔرِتھ یُس یہِ نٮ۪مازَس زٕ رَقٕژ چھِ سۄ ضروٗری آ یِم چھِ ضروٗری حظ
اگر أسۍ نفلی طواف آسو کران، نفلی طواف کتھ چھِ ونان؟ نفلی طواف چھِ تمہِ وِزِ چھِنہٕ اَسہِ نفلی طواف گوٚو تِم چھِ یِتھے پٲٹھۍ أسۍ نفلو طواف، تِمن منٛز چھُنہٕ ضروٗری زن یہِ کرُن کِہینۍ حظ یہِ صحیح وحیح چھِنہٕ تمہِ وِزِ آسان کرُن کینٛہہ، تمہِ وِزِ ہٮ۪کو أسۍ خٲلی طوافٕے یوت کٔرِتھ، مگر یُس عمرُک یا حجُک طواف چھُ تتھ چھُ ضروٗری وۄنۍ صحیح یہِ نٮ۪ماز رکٲژ آبِ زم تِم چھِ ہر کُنہِ نفلی طوافس تہِ حظ آسان تتھ منٛز، اچھا نفلی طوافس صحیح یۄس چھنہٕ آسان نفلی طوافس منٛز نٮ۪ماز رکٲژ چھِ آسان حظ ہر کُنہِ، یہِ نفلی طواف کر چھُ یِوان کرنہٕ؟ نفلی طواف چھِ یہِ چھِ یِتھ پٲٹھۍ چھِنہٕ مےٚ مگر کُنہِ تہِ ییٚلہِ ییٚلہِ تہِ أسۍ یَژھو نفلی طواف کر چھِ کرو، نفلی طواف چھِ ییٚلہِ تہِ تُہۍ خانہ کعبس منٛز ٲسِو باقین دۄہن، تۄہہِ چھُو واریاہن دۄہن اِنشاء اللہ سِٹے، یوٗت تۄہہِ مِلہِ تیوٗت چھُو تۄہہِ طواف کرٕنۍ، طواف مطلب گوٚو سَتھ چکر، تُہۍ دۄہس دۄیہِ لَٹہِ ترٛیٚیہِ لَٹہِ ژورِ لَٹہِ شیٚیہِ لَٹہِ ییٖژاہ تۄہہِ ہٮ۪کَتھ اللہ تعالیٰ دِی تیٖژاہ لَٹہِ، مگر یِم آسن تۄہہِ نارمل پَلو لٲگِتھ، بیٚیہِ یی نہٕ یہِ مطافس منٛز تہِ یہِ طواف کِہینۍ، تِکیازِ مطافس منٛز چھِ الو کران صرف احرام والٮ۪ن، لیڈیٖزن یی یہِ طواف مطافس منٛز مگر جینٹسن یی نہٕ کینٛہہ، کیازِ لیڈیٖزن چھِنہٕ احرام پلو رِکوایڈ کینٛہہ، تِم چھِ یِتھے کٔنۍ تہِ ہٮ۪کان مطافس منٛز أژِتھ، البتہ جینٹٕس چھِنہٕ ہٮ۪کان أژِتھ کِہینۍ، جینٹسن چھُ یہِ نفلی طواف کرُن ہیٚرِ، یہِ چھُ گژھان قریٖب 4.25 کِلوٗمیٖٹر ہیٚرِ، تہِ اِنسان ہیٚکہِ اَکہِ دۄیہِ لَٹہِ کٔرِتھ، مگر یہِ چھُ کرُن واریاہ، تِکیازِ یہِ چھُ أتھۍ یوت گژھان، بیٚیہِ ما چھِ کُنہِ جایہِ ہٮ۪کان طواف کٔرِتھ، نہ مگر آز چھِ خٲلی سَتھ چکرٕے یٲتۍ ہٮ۪کو أسۍ کٔرِتھ، سَتو علاوٕ چھِنہٕ پَتہٕ کَرٕنۍ کینٛہہ حظ، سَتھ چکر برابر کَرٕنۍ، رَمل تہِ چھَنہٕ کَرٕنۍ، اِجتِبا تہِ چھَنہٕ کَرٕنۍ، تہٕ نٮ۪مازٕ زٕ رَکٲژ چھِ البتہ ضروٗری پَرٕنۍ، ٹھیٖک چھِ حظ، اِنسان اگر ییٚژھِ کُنہِ ساتہٕ آسہِ موٗڈ دَپہِ بہٕ کَرٕ زٕ ترٛےٚ طواف اِکوَٹَے، یعنی زٕ ترٛےٚ طواف مطلب گۄڈٕ کَرٕ سَتھ پَتہٕ کَرٕ بیٚیہِ سَتھ پَتہٕ کَرٕ بیٚیہِ سَتھ، تہٕ پَتہٕ پَرِ اٮ۪نڈَس گۄڈنِچہِ زٕ رَکٲژ، گۄڈنِکۍ طواف چھِ زٕ رَکٲژ، پَتہٕ دوٚیمہِ طواف چھِ زٕ رَکٲژ، تہٕ پَتہٕ ترٛیٚیِمہِ طواف چھِ زٕ رَکٲژ اِکوَٹَے سۭتۍ سۭتۍ، سُہ تہِ چھُ جٲیِز، گوٚو نفلی طوافَس چھِنہٕ اَسہِ سُہ بِسمہِ اللہ اللہ اکبر کَرُن کینٛہہ، سُہ چھُ کَرُن بِسمہِ اللہ اللہ اکبر ٲٹھِ لَٹہِ برابر کَرُن، ٲٹھِ لَٹہِ چھُ کَرُن برابر، بیٚیہِ ہُتٮ۪تھ نٮ۪مازٕز رَقَس تہِ کُلیا یل کافِن کُلو اللہ حظ، سُہ تہِ چھُ کَرُن ضروٗری، وۄنۍ چوٗنٛکہِ تُہۍ ٲسِو ہیٚرمِس پورَس پٮ۪ٹھ، ہیٚرمِس پورَس پٮ۪ٹھ چھُو تۄہہِ پَتہٕ آے ژھانٛڈُن پانَے مقامِ اِبراہیٖمَس کَتٮ۪تھ چھُ، ہیٚرمِس پورَس پٮ۪ٹھ چھِ گرٛیٖن لایٹہٕ مُشکِل پَہمَتھ آسان ژھانٛڈُن، مُشکِل کیٛاہ تَتٮ۪تھ چھُنہٕ آسان تِتھ پٲٹھۍ، تَتہِ چھُ آسان سیوٚد پورَس چھَتہٕ سۭتۍ پورٕ کِس تالوَس حظ بَنٲوِتھ گرٛیٖن لایٹ، تہٕ تَتِنَس چھُ آسان لیکھِتھ حظ صفَس یہِ حظ یہِ طواف سٹاٹٕس ہِیَر، تَتہِ پٮ۪ٹھ چھُ کَرُن طواف سٹاٹ حظ، ٹھیٖک چھِ حظ، یِتھَے کٔنۍ چھِ ہیٚرمِس پورَس پٮ۪ٹھ رۄبَن آتِنا یِتھ پٲٹھۍ چھُ کَرُن، سُہ تہِ چھُ پانَے انداز لَگاوُن، سُہ چھُ رَف انداز لَگان کہِ کَتہِ پٮ۪ٹھ چھُ کَرُن، ٹھیٖک چھُ، ماشاءاللہ واریاہ اَصٕل، شُکریہ، جزاک اللہ، پَتہٕ چھِ اَسہِ نٮ۪ماز اِنشاء اللہ، پَتہٕ چھِنہٕ حظ یہِ اَسہِ زابِ زَمزَم اِنشاء اللہ چھُ چٮ۪مو، سُہ تہِ چھُ اَسہِ پَتہٕ چیوٚن واریاہ یوٗت اِنشاء اللہ ہٮ۪کو بٔرِتھ چیوٚن، سُہ کَرٕ بہٕ بیٚکِس حظ بیٚکِس بٲیِس سوال، شُکریہ، اَدٕ حظ شُکریہ، السلام علیکُم، الطاف صٲب السلام علیکُم، تۄہہِ اوسوُ راتھ شاید فرمومُت الطاف صٲب، الطاف صٲبَن چھُ ہینٛڈ ریز کوٚرمُت، تۄہہِ کٔرٕو راتھ کَتھ الطاف صٲب، ہیلو الطاف صٲب تُہۍ ہیٚکِو اَن میوٗٹ کٔرِتھ، بیٚیہِ چھُنہ یَتھ ییٖتہَن منٛز کٕہٕنۍ نہٕ، 74 چھِ ییٚتہِ پاٹِسِپینٛٹ، 74 منٛز چھُنہ کٲنٛسہِ تیوٗتاہ کانفِڈٮ۪نٕس تہِ کِہیٖنۍ کہِ تُہۍ ہیٚکِو آبِ زَمزَم بیان کٔرِتھ، ہیلو اَسلام علیکُم، وعلیکُم السلام، آبِ زَمزَم کِتھ پٲٹھۍ چھُ چیوٚن؟ اہن حظ مہربٲنی، گۄڈٕ چھُ واتُن اوتُن حظ آبِ زَمزَم چھُ چیوٚن حظ یہِ ہسا یہِ گۄڈٕ گۄڈٕ چھُ اَسہِ وٕچھُن کٲشرٮ۪ن خاص کر اَمہِ کِنۍ ناٹ کولڈ، اہن حظ کیازِ یہِ آسہِ سرٕد سُہ گژھِ سانہِ خٲطرٕ چو یڈ یڈ بٔرِتھ، ٹھیٖک ۂٹِس تام چھُ یوٗتاہ ۂٹِس تام، پَتہٕ چھُ کیٚنٛہہ زٕ ترٛےٚ گِلاس اگر کَلہٕ پیٚٹھۍ ترٛاوٕنۍ، یہِ چانہِ وِزِ چھا کیٚنٛہہ دُعا کَرُن؟ اہن حظ دُعا چھُ کَرُن، اَتھ چھا کانٛہہ مصنوٗم دُعا یُس اَسہِ عام طور پر تہِ چھِ، ییٚلہِ عام طور پر تہِ چھِ آبِ زَمزَم گَرِ تہِ اگر یِوان چھُ آبِ زَمزَم کانٛہہ حٲج صٲب چھُ اَنان تَمہِ وِزِ کیٛاہ دُعا چھُ آسان پَرُن؟ مےٚ چھُنہٕ یہِ یاد کیٚنٛہہ، مگر اَمہِ ساتہٕ چھُ یُس دُعا کَرِ آبِ زَمزَم یہِ ہسا یہِ سُہ گژھِ اَسہِ قبوٗل، ییٚمہِ ییٚمِکۍ حاجتہٕ خٲطرٕ چے یہِ سُہ دُعا گژھِ اَسہِ قبوٗل، اَتھ چھُ آسان دُعا اللهم انی اسألوک علما نافعا و رزقا واسعا و شفاء من کل داء، بالکل، اَمیُک مطلب گوٚو اللهم انی اسألوک علما نافعا، یا اللہ بہٕ چھُس ژےٚ سوال کران نفع بخش علمُک، رِزقن واسیا بیٚیہِ وسیع رِزقُک، و شِفا امِن کُلہِ دا بیٚیہِ شفا ہر کُنہِ داد نِش، ٹھیٖک چھِ حظ الطاف صٲب، تھینک یوٗ میم، یہِ ہیٚکہِ کٲشِر پٲٹھۍ تہِ بِلکُل حظ ؤنِتھ، بیٚیہِ یِتھ پٲٹھۍ تۄہہِ فرمووُ
آبِ زم زم چھُ تٔتھۍ خٲطرٕ یتھ حاج ییٚمہِ حاجتہٕ خٲطرٕ سُہ چَنہٕ یی، اللہ تعالیٰ چھُ انشاء اللہ تۄہہِ سُہ حاجت حظ پوٗرٕ کران. یہِ ہیٚکو کَلہٕ پٮ۪ٹھ تہِ ترٲوِتھ، یہِ ہیٚکو حظ جِسمس تہِ مٔتھِتھ، تہٕ یہِ ہیٚکو چٮ۪تھ تہِ یوٗتاہ یژھِ اِنسان چوٚن. وۄنۍ اگر باسہِ مےٚ یہِ اَمہِ سۭتۍ پِشاب، تیٚلہِ کیاہ کرو؟ پٮ۪ٹھ چھُ پِشاب یُن بَڑٕ مُشکِل اَتھ منٛز، بٕتھِ چھُ صفا مروا تہِ کَرُن. آ تیٚلہِ حظ ہیٚکہِ یہِ، اَتھ چھُنہٕ پَرواے، مطلب ہیٚکہِ نیٖرِتھ نٮ۪بر آ واش روٗم خٲطرٕ، واش روٗم خٲطرٕ سُہ ہیٚکہِ پَتہٕ صفا مروا منٛزٕے، تَتھ چھُ نٮ۪برٕ کَنی واش روٗم، سُہ ہیٚکہِ نیٖرِتھ اگر تٔمِس باسیو پِشاب. اَتھ چھِ اسپیلر تَل، ہیرن تَل تہِ چھِ اَمہِ خٲطرٕ، مطلب اگر وضوٗ آسٮ۪س کَرُن. ٹھیٖک، بیٚیہِ کَریو مےٚ پٔتمہِ لَٹہِ چھِنہٕ عرض، پرابلِم تہِ بیٚیہِ کَریو مےٚ پٔتمہِ لَٹہِ عرض، چوٗنٛکہِ ناٹ کولڈ ژھانٛڈُن چھُ اَتہِ تھوڑا بہت مُشکِل آسان، اَتہِ چھُنہٕ ناٹ کولڈ اَتٮ۪تھ بَنان سَہل سَہل حظ چٮ۪ن اَتٮ۪تھ زَم زَم جایہِ نِش کِہیٖنۍ، پَتہٕ چھُ اِنسان مجبوٗر گٔژھِتھ چٮ۪وان تُرُن حظ. اَتھ خٲطرٕ کَریو مےٚ رِکویسٹ، اگر تُہۍ گۄڈَے ہوٹلہٕ پٮ۪ٹھ نیرنہٕ وِزِ اَکھ زٕ ژھرے بوتلہٕ تُلِو سۭتۍ، یُتھُے تُہۍ پَتہٕ تَواف سِٹاٹ کٔرِو، تَواف سِٹاٹ کَرنہٕ وِزِ بٔرِو تُہۍ تَتھ تُرُن آبِ زَم زَم، پَتہٕ ییٚلہِ تَواف آ ییٖتِس کالَس تَواف مُکمل گژھِ تیٖتِس کالَس آسہِ سُہ گرم گٔمٕژ، تہٕ سُہ ہیٚکِو تُہۍ پَتہٕ چٮ۪تھ حظ زیادٕ بٔرِتھ، سُہ تہِ چھُ اَصٕل تہِ. وۄنۍ بہرحال سورُے چھُ ٹھیٖک، ہُتھ پٲٹھۍ تہِ ہٮ۪کو کٔرِتھ، تِتھ پٲٹھۍ تہِ ہٮ۪کو کٔرِتھ. ٹھیٖک ماشاء اللہ، تہٕ اَمہِ پَتہٕ کوٚت چھُ اَسہِ گژھُن حظ؟ اَمہِ پَتہٕ چھُ صفا مروا. سُہ کَپ اَتھ چھا اَپٲری وَتھ؟ اَہن حظ اَمہِ برونٛٹھ چھُ پَکُن، صفا یی گۄڈٕنیٚتھ اَسہِ. یُتھُے أسۍ گژھو نہ صفا مروا کُن، یہِ چھا سیوٚدُے أتھۍ سۭتۍ خانہ کعبت مطاف لیولہِ پٮ۪ٹھٕے کِنہٕ یہِ چھُ ڈِفرنٹ پورن منٛز حظ؟ نہ یہِ چھُ ڈِفرنٹ پورن، اَتھ چھُ گراوُنٛڈ لیول سیکنڈ تھٲڈ تہِ چھُ. ٹھیٖک چھُ، گوٚو أسۍ گژھو، أسۍ واتو کُنہِ پورس منٛز یپٲرۍ پُلسہٕ وٲلۍ تراوان. بیسٹ اوس اگر گژھِ گراوُنٛڈ لیولہِ پٮ۪ٹھ، گراوُنٛڈ پور پٮ۪ٹھ. سُہ ما چھُ پانس تہِ آسان، سُہ چھُ آسان پُلسہٕ والٮ۪ن تام، اگر ترووُکھ سُہ ٹھیٖک، سُہ چھُ ترووُکھ تہِ ٹھیٖک. یُتھُے تُہۍ وٲتِو، تُہۍ وٲتِو ڈایریکٹ صفس پٮ۪ٹھ کِنہٕ تُہۍ وٲتِو منٛز باغ؟ نہ أسۍ واتو صفاہس پٮ۪ٹھ. نہ تُہۍ وٲتِو تھوڑا منٛز باغ، ڈایریکٹ صفاہس پٮ۪ٹھ چھُ واریاہ مُشکِل، تھوڑا منٛز باغ وٲتِو، تۄہہِ چھُو پَتہٕ صفا پہاڑی کُن گژھُن. صفا یِیا تۄہہِ دٔچھنہِ سایڈٕ کِنہٕ کھوورِ سایڈٕ؟ دٔچھنہِ سایڈٕ. ماشاء اللہ صفا یی تہٕ تَتٮ۪تھ چھُ بورڈ تہِ لَگٲوِتھ صفا ییٚمہِ سایڈٕ، پَتہٕ کیاہ چھُو تۄہہِ کَرُن سَر؟ صفا پَتہٕ وٲتۍ أسۍ، اَتٮ۪ن چھُ اَسہِ کعبَس کُن رۄخ کَرُن، چھُ دُعا کَرُن، کیاہ بیٚیہِ چھُ گۄڈٕ پَرُن سُہ آیَت. کیاہ آیَت چھِ سَر؟ ژھٔٹ ژھٔٹ اَصلی چھِ آیت زیٖٹھ، صرف اگر تُہۍ تَمیُک سٹارٹِنٛگ کلمات ؤنِو، اِنَّس صفا مِن شعائر اللہ، اَمیُک مطلب گوٚو بے شک چھِ صفا تہِ مروا اللہ تعالیٰ سٕنٛدیو نِشٲنیو منٛز. یہِ آیت صرف کیٛازِ چھِ آسان پَرٕنۍ؟ کیٛازِ چھِ پَران حظ؟ کیٛازِ یہِ چھُ قۄرانَس منٛز چھِ نہٕ حظ اَمِچ ذِکِر کہِ صفا مروٕچ، یہِ چھُ اَمہِ موٗجوٗب پَران تِکیازِ یہِ چھُ سُنت رسول صلی اللہ علیہ وسلمو چھُ پوٚرمُت اَمہِ وجہ سۭتۍ، تِکیازِ اَتہِ اوس یِوان ماننہٕ برونٛہہ کہِ صفا مروا ٲسۍ یِم مُشرِق کران، کیازِ صفہَس پٮ۪ٹھ اوس اکھ بُت یِوان تھاونہٕ تہٕ مروہَس پٮ۪ٹھ اکھ بُت، تہٕ یِمن اوس باسان یُس تہِ صفا مروا کرِ اَصلی چھُ یِمن بُتن پٮ۪ٹھ کران صفا مروا، یہِ چھُنہٕ صفا مروا کران، یہِ چھُ بُتن پٮ۪ٹھ اورٕ یورٕ تواف گتھ کران. تہٕ یہِ آیت ییٚلہِ نا یہِ کٔر تِلاوت، اَمہِ سۭتۍ گوٚو سُہ ڈاوُٹ کٕلیر کہِ أسۍ چھِ صفا مروا چھِنہٕ أسۍ بُتن خٲطرٕ کران، أسۍ چھِ کران اَمہِ موٗجوٗب تِکیازِ یہِ چھُ اللہ تعالیٰ سُنٛد نِشٲنی، اللہ تعالیٰ سُنٛد حُکُم قۄرانَس منٛز، تَمہِ موٗجوٗب چھُ حضوٗر صلی اللہ علیہ وسلمو پوٚر یہِ بَڑِ واریاہ بَڑِ پوٚرُکھ یُتھُے یِم کھٔتۍ اِنَّس صفا وَل، تاکہِ سٲری بوزَن کہِ یہِ أسۍ صفا مروا چھِ کران یہِ چھِ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ کران، نہ کہِ کٲنٛسہِ بُتَس خٲطرٕ. ٹھیٖک چھا؟ بیٚیہِ چھُ اَتٮ۪تھ بیٚیہِ فرمو حضوٗر صلی اللہ علیہ وسلمو اکھ کلمہ اَتٮ۪تھ، کیاہ فرمو؟ تِمو فرمو بہٕ چھُس شروٗع کران تَتی پٮ۪ٹھ ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن شروٗع کوٚر، ابدم کما بدا اللہ بہ. اَمیُک مطلب کیاہ گوٚو؟ بہٕ چھُس تَتہِ پٮ۪ٹھ شروٗع کران ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ حُکُم کوٚر، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن شروٗع کوٚر. یہِ کیاہ مطلب گوٚو اللہ تعالیٰ ہن کوٚر تَتہِ پٮ۪ٹھ شروٗع؟ چھُس بہٕ کران کَتہِ پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن شروٗع، تہٕ کیاہ شروٗع کرُن کیاہ مطلب گوٚو؟ شباش کانٛہہ ہیٚکہِ ؤنِتھ؟ ابدم کما بدا اللہ بی، یعنی بہٕ چھُس تَتی پٮ۪ٹھ شروٗع کران ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن شروٗع کوٚر، اَمیُک مطلب کیاہ چھُ؟ یہِ کیازِ چھُ وَننہٕ یِوان؟ کانٛہہ تہِ اگر اَن میوٗٹ کَرِ ہیٚکہِ ؤنِتھ. ماشاء اللہ صحیح، بیٚیہِ بیٛاکھ ریٖزَن چھُ کہِ یہِ چھُ رِوایتَن منٛز آمُت کہِ اللہ تعالیٰ ہَن کوٚر أمِس دُنیاہُک، ییٚلہِ دُنیا بَنووُن، دُنیاہَس منٛز یُس گۄڈنیُک چیٖز بَنووُن سُہ بَنووُن ہوا، تہٕ بیٚیہِ پیٚیہِ نہٕ اَتھ منٛز
صفائی کس پہاڑس پر ترون حضرت آدم اور خود پر ترون آ مگر سو چھنی وجہ کیا وجہ چھ ات بیاہ روایتن مزہ اللہ تعالیٰ دنیا بنو دنیا مجھ گک چیز بنو سہ کورن یہ سٹاٹ صفا پل صفو پہاڑ تمہ پہ کورن باقی دنیا مز باقی چیز کریٹ بہرحال یہ اللہ حضر سن فرماوان کہ بہت تتی پہ سٹاٹ کران ہکو نا مروا پہ سٹاٹ کرت تمہیں صفا پہ سٹاٹ کر امہ وجہ سی کھسو حض صفس کن ٹھیک صفس پہ کھسنے وز کیا پھر دعا کس دعا ژوٗرِم کٔرِو ٹھیٖک گۄڈنٮ۪تھ چھُ سُہ یہِ گۄڈنٮ۪تھ حظ چھُ یہِ آیت پَرٕنۍ قۄرانٕچ یُس اِن صفا وَل مروا سُہ فرمو یِمو گۄڈٕ چھِ پَرٕنۍ اِن صفا وَل مروا تَمِن چھُ آیر اللہ وۄنۍ اگر وٕنۍکٮ۪س چھُس بہٕ وٕنہِ تہِ وَنان واریاہَن چھُس بہٕ اوترٕ پٮ۪ٹھ تہِ اوسُس بہٕ واریاہ أمِس سَمکھے تہِ تِمَن تہِ چھُس بہٕ پِرٛژھان تَلہٕ حظ حٲج صٲب مےٚ بوزنٲیِو یہِ آیت تِمَن چھُنہٕ آسان یادٕے تَلہٕ حظ حٲج صٲب مےٚ بوزنٲیِو یہِ لا الہ الا اللہ وحدہُ انجز وحدہُ تِمَن چھُنہٕ آسان یادٕے اَتھ چھُ وجہ یہِ أسۍ چھِنہٕ اَتھ پرٛٮ۪کٹِسٕے کَران پرٛٮ۪کٹِس چھِ سَہل طٔریٖقہٕ ہر نٮ۪مازِ پَتہٕ چھُ لۄکوٗٹ پیج تھٲیِو پانَس اَتھَس برونٛہہ کُن تَتھ لیکھِو اِنٛگلِش پٲٹھۍ یہِ دعا یا اردوٗ پٲٹھۍ یِتھ پٲٹھۍ تُہۍ تَگہِ لیکھُن یا پرٛنٛٹ کٔرِتھ تُلِو ہر کُنہِ نٮ۪مازِ پٮ۪ٹھ پانٛژھ وقت نٮ۪مازِ چھِ پَران بَس یِمَن أکِس دۄن دِیِو نظر سہل پٲٹھۍ گژھِ اِنشاء اللہ رحمٰن یاد ایٖزیٖلی آسہِ سورُے گوٚمُت یاد تَمہِ موٗجوٗب أسۍ چھِ تھوڑا بہت اَتھ منٛز لیٖنِیَنٛٹ تھاوان پَنُن پان تھاوان یِہوٚے کیجوَل پَہمَتھ کیجوَل چھُنہٕ روزُن ٹھیٖک حظ شُکریہ خالِد صٲب شُکریہ الطاف صٲب بیٚیہِ چھِ حظ کانٛہہ یِم یَژھان ییٚتہِ نَس چھِ بیٚیہِ تِمَے ترٛےٚ اَتھٕ ریزٕڈ محمد مقبوٗل صٲب جُنید لون صٲب تہٕ خالِد صٲب یِمو فرمٲو یِمَن کَرٕ بہٕ لوور اَتھ بیٚیہِ چھُس بہٕ رِکویسٹ کَران اگر کانٛہہ صفس پٮ۪ٹھ کیٛاہ کیٛاہ دُعا چھِ پَرٕنۍ اگر کانٛہہ یژھِ سُہ تُلہِ سُہ کٔرِن تیٚلہِ مایِک اَنمیوٗٹ سُہ کٔرِن بیان صفس پٮ۪ٹھ کٕم کٕم دُعا چھِ پَرٕنۍ صفا پہاڑَس پٮ۪ٹھ بَس یُتُے چھُ کَرُن چھُنہٕ حظ پَرُن یہِ لا الہ الا اللہ وحدہ انجز وعدہ ونصر عبدہ وحزم الاحزاب وعدہ پَتہٕ چھُ اَتھ پَتہٕ کَرُن دعا ٹھیٖک پَتہٕ چھُ اَمہِ پَتہٕ بیٚیہِ پَرُن یِہوٚے پَتہٕ کَرُن بیٚیہِ دُعا پَتہٕ کَرُن بیٚیہِ لاسٹ لَٹہِ تہِ پَتہٕ کَرُن بیٚیہِ دعا تہِ پَتہٕ چھُ نیرُن مَروَس کُن اَتھ منٛز کٔرِو تُہۍ اَکھ زٕ سیٖکوینسَس منٛز گَڑٕ پٮ۪ٹھ حالانٛکہِ سورُے چھُ ٹھیٖک مگر اَصٕل ٲس سُنت گوٚو گۄڈٕ چھُ پَرُن ژوٗرٮ۪ن کٔلمَن نارمٔلی یُس اَسہِ پَے چھِ گۄڈٕ پَرو اللہُ اکبر اللہُ اکبر اللہُ اکبر ترٛیٚیہِ لَٹہِ تَمہِ پَتہٕ پَرو ژوٗرِم کٔلمہٕ یُس اَسہِ پَے چھِ لا الہ الا اللہ وحدہُ لا شریٖک لہُ الملک ولہُ الحمد ولا کُلِ شَیْءٍ قدیٖر ٹھیٖک اَمہِ پَتہٕ چھُ پَرُن لا الہ الا اللہ وحدہُ انجز وعدہُ ونصر عبدہُ وحزم الاحزاب وحدہ اَمہِ پَتہٕ کوٚر پَنُن دُعا گوٚو اَکھ اَمہِ پَتہٕ کوٚر بیٚیہِ ژوٗرِم کٔلمہٕ بیٚیہِ یِہوٚے لا الہ الا اللہ وحدہُ انجز وعدہُ بیٚیہِ کوٚر دُعا گوٚو دعا کوٚر دۄیہِ لَٹہِ پَتہٕ پوٚر بیٚیہِ لا الہ الا اللہ وحدہُ لا شریٖک اللہ بیٚیہِ پوٚر لا الہ الا اللہ انجز وحدہ ترٛیٚیِمہِ لَٹہِ اَمہِ پَتہٕ چھُنہٕ دُعا ضوٚرَتھ کَرُن کیٚنٛہہ وۄنۍ چھُ حالانٛکہِ سورُے چھُ جٲیِز اَتھ منٛز چھُنہٕ کانٛہہ چیٖز مگر چوٗنٛکہِ حضوٗر صلی اللہ علیہ وسلمو فرمو أتھۍ سیٖکوینسَس منٛز اَتھ منٛز آسہِ رٕژر سانہِ خٲطرٕ تَمی موٗجوٗب اگر أسۍ تہِ یِہوٚے سیٖکوینٕس فالو کَرو اُمید چھِ کہِ اَسہِ میلہِ اَمہِ سۭتۍ زیادٕ رٕژر تِکیٛازِ تِم ٲسۍ سُے چیٖز کَران یُس اُمَتَس خٲطرٕ رُت اوس آسان حظ تہٕ بہرحال اگر نہٕ ہٮ۪کو کٔرِتھ تہِ چَلہِ کامران صٲب تُہۍ ہیٚکِو مےٚ ؤنِتھ کہِ کۭتِس کالَس چھِ دُعا کَرٕنۍ کامران صٲب یعنی کوٗتاہ ٹایم یعنی تہِ اہن حظ کوٗتاہ ٹایم اَتھ چھُ آمُت شاید یہِ نہ مےٚ چھُنہٕ اَتھ بارَس منٛز پاے کیٚنٛہہ اَتھ ٲسۍ نبی صٲب صلی اللہ علیہ وسلم تیٖتِس کالَس کران دعا ییٖتِس کالَس سورہ بقرہ چھُ یِوان پَرنہٕ سُہ گوٚو واریاہ زیادٕ ٹایم تیوٗتاہ ہٮ۪کو نہٕ أسۍ کٔرتھٕے تہٕ اَمہِ سۭتۍ چھِ اِمپاٹَنٕس تَران سَمٕجھ کہِ کوٗتاہ اِمپاٹَنٛٹ چھُ اَتھ جایہِ دُعا کَرُن کیٛازِ اَتھ جایہِ چھِ دُعا گژھان قبوٗل بیٚیہِ چھُنہٕ اَکھ اَمی موٗجوٗب کَرِ نبی صلی اللہ علیہ وسلم ییٖتیٛاہ دُعا اَتٮ۪تھ تِکیٛازِ اَتٮ۪تھ چھِ ہر کانٛہہ دُعا قبوٗل گژھان تہٕ اَتٮ۪تھ گوٚژھ واریاہ ٹایم نیُن آرام سان اَکھ اَکھ دُعا آرام سان کَرُن حظ تہٕ تاکہِ اِنسان سُہ چھُ آمُت ہُتھ بارَس منٛز چھُنہٕ حظ آمُت جَمرات آ بیٚیہِ چھُ دٔیِم چیٖز چھُ جَمر دٔیِم جاے چھِ جَمرات دٔیِم ٲسۍ جَمراتَس پٮ۪ٹھ تہِ ٲسۍ تِم واریاہ زیادٕ زیٖٹھ دُعا کَران یا تَمہِ سۭتۍ ییٖتِس کالَس سورہ بقرہ چھُ اوٗنٛٹی قُربان کَرُن اوٗنٛٹی قُربان کَرنہٕ ماشاء اللہ بِلکُل صحیح چھُ تۄہہِ پوٚرمُت یِم جایہِ چھِ یِم چھِ رحمت چھِ تہِ مطلب یِم چھِنہٕ کُنی جایہِ بَنان دُنیاہَس منٛز یِژھٕ جایہِ تہِ یِژھَن جایَن ہُنٛد گوٚو بھرپوٗر فٲیدٕ تُلُن یَس سَر اَسہِ حظ گۄڈٕ تقبیٖر پَرُن اَسہِ
ییٚلہِ واتو أسۍ صفس پٮ۪ٹھ آ بِلکُل بے شک بہتر گوٚو تکبیٖر پَرُن، اللہُ اکبر اللہُ اکبر اللہُ اکبر، اچھا ژور لیٹن ترٛیٚیہِ لَٹہِ ترٛیٚیہِ پَرُن لیٹہِ ترٛیٚیہِ لَٹہِ، اہن حظ. اَتھ چھِ واریاہَن کِتابَن منٛز اچھا واریاہ تفا یِم حظ رِوایات، یِتھ پٲٹھۍ تۄہہِ وۄنۍ کِتابہِ پٮ۪ٹھ باسہِ تُہۍ کٔرِو تَمی حِساب حظ. اچھا ترٛیٚیہِ لَٹہِ پَرٕنۍ، اہن حظ آ. نہ مےٚ چھِ کِتابہِ پٮ۪ٹھ مےٚ ہٲیِتھ لا الہ الا اللہ وحدہُ لا شریٖک لہُ لَہُ الملکُ وَلَہُ الحمدُ وَهُوَ عَلٰی کُلِّ شَیْءٍ قَدِیر، اہن حظ. پَتہٕ چھُ ہُہ لا الہ الا اللہ وحدہُ وَأَنْجَزَہُ وحدہُ وَنَصَرَ عَبْدَهُ وَحَزَلَ وَنَصَرَ عَبْدَهُ وَنَصَرَ عَبْدَهُ وَحَزَمَ الْأَحْزَابَ وَحَزَلَ حَزَمَ الْأَحْزَابَ وَحْدَهُ، وَحْدَهُ. اہن حظ سَر. اَہن حظ کِتابہِ پٮ۪ٹھ چھُ مےٚ یِتُے یوت ہٲیِتھ تَوَے. بیٚکِس رِوایتہِ منٛز چھُ گۄڈٕ کوٚر تِمو ترٛیٚیہِ لَٹہِ اللہُ اکبر اللہُ اکبر اللہُ اکبر، پَتہٕ چھُ نہ مےٚ اوس مےٚ یُس مےٚ یُس نہ حظ کِتاب چھِ تَتھ پٮ۪ٹھ یِتُے ہٲیِتھ اہن تَوَے. حظ. یِم چھِ اَصلی ڈِفرنٛٹ کِتابَن منٛز چھِ آسان ڈِفرنٛٹ، ییٚمِس یوٗتاہ علم چھُ آسان تَمی حِساب چھُ آسان، واریاہو پٮ۪ٹھ ییٚلہِ کَلیکٹ چھِ کَران اَتھ چھِ بَنان یِژھ پِکچَر، یِتھ پٲٹھۍ مےٚ فرمو تۄہہِ ترٛیٚیہِ لَٹہِ کوٚر یہِ، منٛزٕ دۄیہِ لَٹہِ کوٚر دُعا. ٹھیٖک، ماشاء اللہ. دعا کوٚر دۄیہِ لَٹہِ، دُعا کٔرِو دۄیہِ لَٹہِ زیوٗٹھ زیوٗٹھ دُعا. اچھا اچھا اگر اَتھ پَتہٕ دوران ترٛیٚیہِ لَٹہِ کوٚر پَتہٕ ترٛیٚیہِ مِنَٹ ؤتھۍ تہٕ درٛایَس مَروَس کُن، اہن حظ. تہِ مَروَس تہِ پٮ۪ٹھ تہِ کوٚر یی. گۄڈٕ پرٛژھٕ بہٕ بیٚکِس حظ، شُکریہ. اوکے سَر. بیٚیہِ چھِ حظ کانٛہہ یُس مےٚ وَنہِ کہِ صفا پٮ۪ٹھ ییٚلہِ أسۍ وۄنۍ درٛایہِ مَروَس کُن وَتہِ کیٛاہ چھُ کَرُن؟ صفا پہاڑٕ پٮ۪ٹھ ییٚلہِ أسۍ ؤتھۍ بۄن بۄن، مطلب گوٚو یِتھ پٲٹھۍ وۄنۍ چھِ مَروَس کُن گژھُن، وَتہِ کیٛاہ چھُ کَرُن؟ سعی چھِ کَرٕنۍ، سعی. اَکہِ گرٛیٖن لایٹہِ پٮ۪ٹھ بیٚیِس گرٛیٖن لایٹہِ تام تیز تیز پَکُن، سُہ چھُ مَردَن حظ مےٚ پَکُن. آ مَردَن، مَردَن چھِ گرٛیٖن لایٹہِ پٮ۪ٹھ گرٛیٖن لایٹہِ تام پَکُن، صحیح. اَتھ دوران چھا کیٚنٛہہ پَرُن؟ یُس أسۍ صفا پٮ۪ٹھ مَروَس یۄس اَسہِ چھُ 300-400 میٖٹَر چھِ شاید، اَتھ دوران چھا کیٚنٛہہ پَرُن حظ، کٲنٛسہِ چھا پاے؟ تُہۍ چھِو بِلکُل صحیح فرمٲوِو، تِمن صحیح احادیٖثن منٛز یِم تہِ چھِ تِمن منٛز چھِنہٕ اَتھ دوران کانٛہہ مخصوٗص دُعا آمٕژ لَبنہٕ کہِ اَتھ چھُ، مگر دُعا چھُ کَرُن، بیٚیہِ چھُ خاص طور پے چھُ اُمید تھاوٕنۍ اللہ تعالیٰ ہَس نِش، اُمید چھِ اِمپاٹَنٛٹ. اَتٮ۪تھ چھُ سَمجھُن یِتھ پٲٹھۍ حضرت آجرا حاجرا رضی اللہ تعالیٰ حضرت حاجرا علیہ السلام یِتھ پٲٹھۍ تِمن اُمید ٲس صفا تہِ مَروا کَرَن وِزِ پنٛنِس رۄبَس پٮ۪ٹھ کہِ میون رۄب کَرِ نہٕ مےٚ، تھاوِ نہٕ مےٚ تَتھ خٲلی، ترٛایَم نہٕ کینٛہہ، ییٚمۍ رۄبَن بہٕ یور أنِس سُے رۄب کَرِ میون چارٕ تہِ. تَمی موٗجوٗب ٲس سۄ کھَسان صفہَس پٮ۪ٹھ، پَتہٕ ٲس مَروَس پٮ۪ٹھ، پَتہٕ ٲس صفہَس پٮ۪ٹھ، پَتہٕ مَروَس پٮ۪ٹھ، صفہ مَروا یی ٲس کَران سۄ اَمی موٗجوٗب، کیٛازِ تٔمِس اوس یقیٖن کہِ ییٚمِس اللہ تعالیٰ سُنٛد حُکمَس سۭتۍ بہٕ یور چھُس آمٕژ ترٛاونہٕ سُہ کَرِ اَمیُک بنٛدوبست. سُہ یقیٖن چھُ تھاوُن اَسہِ تہِ کہِ ییٚمہِ خٲطرٕ أسۍ آیہِ یور حظ، حَجَس خٲطرٕ، عُمرَہَس خٲطرٕ، اللہ تعالیٰ دی سُہ اِنشاء اللہ رحمٰن سُہ تار دی تَتھ رٕتۍ پٲٹھۍ حظ اَصٕل پٲٹھۍ، سُہ یقیٖن سان چھُ اِنشاء اللہ سُہ صفا مَروا خوشی خوشی سان کَرُن. ٹھیٖک، أسۍ واتو اِنشاء اللہ مَروَس پٮ۪ٹھ. مَروَس پٮ۪ٹھ چھا کانٛہہ ڈِفرَنٛٹ عمل کَرُن یا کانٛہہ چیٖز چھُنہٕ کَرُن یُس صفہَس پٮ۪ٹھ کوٚر، کِنہٕ کانٛہہ چیٖز چھُ اٮ۪کٕسٹرٛا کَرُن؟ سیم یہِ اَسہِ صفہَس پٮ۪ٹھ کوٚر تہِ چھُ اَسہِ سیم مَروَس پٮ۪ٹھ کَرُن حظ. البتہ اَکھ چیٖز چھُنہٕ اَسہِ کَرُن، اَسہِ ہُہ چھُنہٕ ضروٗرت پَرنُک کینٛہہ، اَبدَم کَما بَدا اللہ بی، یُس اَسہِ پَریو کہِ بہٕ چھُس تَتی پٮ۪ٹھ شروٗع کَران یَتھ پٮ۪ٹھ اللہ تعالیٰ ہَن شروٗع کوٚر، سُہ چھُنہٕ ضروٗرت کینٛہہ، تِکیٛازِ اَتہِ پٮ۪ٹھ ما چھُ کوٚر شروٗع اللہ تعالیٰ ہَن، اللہ تعالیٰ کوٚر صفا پٮ۪ٹھ شروٗع، سُہ کٔلمہٕ چھُنہٕ اَتنَس نیسَسٔری حظ کینٛہہ. وۄنۍ اگر کٲنٛسہِ واریاہ مُشکِل آسہِ باسان یہِ سورُے، کینٛہہ چھُنہٕ پَرواے، صرف کھٔسِو تُہۍ صفہَس پٮ۪ٹھ نارمٔلی، تَتنَس کٔرِو مٔنٛگِو اللہ تعالیٰ ہَس پانَس خٲطرٕ کانٛہہ تہِ چیٖز، پنٛنہِ فیملی خٲطرٕ، تِمَن خٲطرٕ یِمو تۄہہِ موٚنٛگمُت چھُ، ووٚنمُت چھُ دُعا کَرنہٕ خٲطرٕ، اَسہِ خٲطرٕ، میٛانہِ خٲطرٕ کٔرِو، ہر کٲنٛسہِ خٲطرٕ، اللہ تعالیٰ کٔرِن سٲری دُعا قبوٗل تُہُنٛد. گوٚو مَروا، مَروا پٮ۪ٹھ درٛاے أسۍ واپَس حظ صفہَس کُن، بیٚیہِ چھےٚ وَتہِ گرٛیٖن لایٹہِ، اَتنَس تہِ چھا دورُن کِنہٕ یہِ اوس صرف اَکی ٹایمہٕ دورُن؟ اَتنَس تہِ چھُ تۄہہِ رَن کَرُن، تہٕ اَتنَس اوس برونٛہہ آسان سۄ، مےٚ فرمو تۄہہِ سۄ کۄل، سۄ ٲس ڈرٛاے کۄل آسان، سۄ ٲس ریٖسنٛٹلی ٹایمَن تانۍ 1970s-ن تانۍ سۄ کۄل، تہٕ تَتھ اوس پیٚوان وَسُن تیز، پَتہٕ کھَسُن بیٚکہِ سایڈٕ تیز، وۄنۍ چھِ سۄ ختمٕے کٔرمٕژ، وۄنۍ چھِ اَتٮ۪تھ گرٛیٖن لایٹہِ نِشان کہِ اَتنَس چھُ تیز دورُن، سُہ کۄلہِ منٛز چھُنہٕ وَسُن تہِ کھَسُن کینٛہہ. ٹھیٖک، وۄنۍ وٲتۍ أسۍ بیٚیہِ صفہَس پٮ۪ٹھ، اَتنَس تہِ چھُ صفہَس پٮ۪ٹھ بیٚیہِ تی کَرُن یُس گۄڈنِچ لَٹہِ کوٚر، زیٖٹھ زیٖٹھ دُعا، یعنی اَتنَس کھٔسۍ اِن صفا وَل مَروَتا پوٚر بیٚیہِ، پَتہٕ کھٔتۍ ہیوٚر اللہُ اکبر ترٛیٚیہِ لَٹہِ، پَتہٕ لا الٰہ الا اللہ ژوٗرِم کٔرِو، پَتہٕ سُہ اَنجَزا وادا وول بیٚیہِ، پَتہٕ دُعا، پَتہٕ بیٚیہِ ژوٗرِم کٔرِو، پَتہٕ بیٚیہِ اَنجَزا وادا، پَتہٕ بیٚیہِ دُعا، پَتہٕ بیٚیہِ ژوٗرِم کٔرِو بیٚیہِ، پَتہٕ بیٚیہِ اَنجَزا وادو، پَتہٕ ؤتھۍ بیٚیہِ. یہِ ٹوٹَل کۭژاہ لَٹہِ چھُ کَرُن یہِ؟ ترٛیٚیہِ لَٹہِ نہ ساڑ ترٛےٚ چَکر چھُ گژھان، یعنی ٹرٛپ گٔژھ گرٛیٖن لایٹہِ گژھان اَسہِ 7 لَٹہِ یِنۍ کٲشِر پٲٹھۍ.
گریٖن لایٹہٕ گٔژھ اَسہِ گریٖن لایٹو منٛز گژھِ اَسہِ سَتہِ لَٹہِ نیرٕنۍ، یورٕ اَکہِ لَٹہِ، اورٕ دٔیمہِ لَٹہِ، پَتہٕ ترٛیٚیِمہِ لَٹہِ، پَتہٕ ژوٗرِمہِ، پَتہٕ پوٗنٛژمہِ، پَتہٕ شیٚیِمہِ، پَتہٕ سٔتمہِ. اینٛڈ کَتٮ۪تھ گژھِ؟ اینٛڈ گژھِ مَروا، اینٛڈ گژھِ مَروَس پٮ۪ٹھ. اگر تُہۍ اَنداز کٔرِو اینٛڈ گژھِ مَروَس پٮ۪ٹھ، مَروَس پٮ۪ٹھ تہِ کوٚر بیٚیہِ. اَتٮ۪تھ چھا گوٚو تۄہہِ کَمپٕلیٖٹ عُمرہ، وۄنۍ چھُ اَتھ منٛز اَکُے یوت چیٖز بَچان، سُہ گوٚو حلق. اَتہِ نَس چھا زٕ رَقٕژ نٮ۪ماز پَرٕنۍ شُکران چہِ مَروَس پٮ۪ٹھ؟ ہیٚکو تہِ پٔرِتھ تہٕ کِہینۍ ہیٚکو نہٕ پٔرِتھ. حدیٖثن مطلب وٕچھو زِ تَتھ منٛز چھُنہٕ تَتھ یہِ منٛز چھُنہٕ آمُت کیٚنٛہہ، کیٚنٛہہ حدیٖثن منٛز چھُنہٕ کیٚنٛہہ کہِ اَتٮ۪تھ چھِ پَرٕنۍ. البتہ تُہۍ ہیٚکِو پٔرِتھ، مگر اَتھ چھُنہٕ بَناوُن یہِ کہِ یہِ چھُ ضروٗری اَتٮ۪تھ پَرٕنۍ. نٮ۪ماز پَرنَس منٛز چھَنہٕ نیت کانٛہہ چھِنہٕ تھاوٕنۍ اَمِچ آ نیت چھَنہٕ تھاوٕنۍ اَمِچ کیٚنٛہہ. جَنرٔلی ہیٚکِو تُہۍ پٔرِتھ، مگر نیت چھَنہٕ تھاوٕنۍ اَمِچ کیٚنٛہہ. بیٚیہِ دوٚیِم چیٖز، اَتٮ۪تھ چھِ آسان کیٚنٛہہ کورِ، لۄکچہِ لۄکچہِ کورِ، تِم چھِ لیڈیٖزَن یِوان، وَلہٕ أسۍ کَرو تۄہہِ حلق. حلق مطلب گوٚو تھوڑا کَٹ کَرو. سُہ ہٮ۪کان چھِو تُہۍ کٔرِتھ. تِم چھِ ہٮ۪وان 10 رِیال 20 رِیال. سُہ چھُ آسان اِلیٖگَل تِمَن ہُنٛد کَرُن. تِم چھِ آسان لۄکچہِ لۄکچہِ، مگر اَتہِ نَس ہٮ۪کہو کٔرِتھ. وۄنۍ چھِ پرٛابلِم گژھان، اَتہِ چھِ زَنان ترٛاوان مصالہٕ اَتٮ۪تھ سیوٚد، ڈُپٹہٕ وُپٹہٕ تُلان تھوٚد، تہٕ سُہ چھُ گۄناہ. پَردُک چھُ خیال تھاوُن. پَردٕ ہٮ۪کو نہٕ أسۍ زَل ترٛٲوِتھ حظ کیٚنٛہہ، مہربٲنی کٔرِتھ چھُ بَڑٕ خیال تھاوُن. تُہۍ ہیٚکِو گَرٕ وٲتِتھ یا نٮ۪بَر کُن پنٛنِس بٲژَس سۭتۍ، پَنُن بٲژ ہیٚکہِ تُہۍ کٔرِتھ حظ تھوڑا کَٹ، تہِ تُہۍ ہیٚکِو پنٛنِس بٲژَس کٔرِتھ. تہِ یہِ یُس مَرٕد حضرات چھِ، یِم کَتٮ۪تھ کَرَن حلق؟ یِم کَرَن گژھنہٕ گَرٕ، یِم کَرنہٕ روٗمَس پٮ۪ٹھ، کِنہٕ یِم گژھن نٮ۪برٕ کِنۍ نٲیِدَس نِش؟ دۄشوَے چیٖز. اَہن حظ دۄشوٕے، نٲیِدَس نِش تہِ گَرِ تہِ ہٮ۪کَن کٔرِتھ ڈیرَس پٮ۪ٹھ. نٲیِدَس اہن حظ حدوٗدِ حرمَس اَندَر اَندَر ماشاء اللہ. یِم أمِس ما چھِ نٲیِدَس کیٚنٛہہ وَنُن کھوٗر کَرنہٕ برونٛہہ؟ اَہن حظ اَتھ یُس یہِ صابَن تَتھ گژھِ نہٕ آسُن کیٚنٛہہ. وٕنہِ چھُنہٕ اَسہِ احرام گٔنٛڈۍ تہِ مُشُک وُشُک گژھِ تَتھ آسُن. ماشاء اللہ، گوٚو تۄہہِ اَصٕل پٲٹھۍ یہِ احرام مُکمل تہِ، حج عُمرہ گوٚو تۄہہِ مُکمل، اللہ تعالیٰ کٔرِن قبوٗل. تہٕ اَمہِ پَتہٕ چھا اَسہِ، اَمہِ پَتہٕ ہٮ۪کوٕ أسۍ بیٚیہِ اَندَر أژِتھ اور حظ، کِنہٕ أسۍ نیرو اَپٲری؟ بہتر چھُ اَپٲری نیرُن. بہتر چھُ نہ بہتر چھُ تۄہہِ اَژُن حظ مطافَس منٛز بیٚیہِ، چوٗنٛکہِ تۄہہِ چھِ وٕنکیٚس پَلو لٲگِتھ احرامٕکۍ. یُس اگر تُہۍ پَگاہ یِیِو، تُہۍ یِیِو پَگاہ عام پَلوَن منٛز. عام پَلوَن منٛز چھِنہٕ مَطافَس منٛز ترٛاوان کیٚنٛہہ. وۄنۍ چوٗنٛکہِ تُہۍ ژایِو اوٚتَتھ تانۍ مَطافَس منٛز، تۄہہِ اوس نہٕ اوٚتَتھ تانۍ، ہیٚکہِ ہیٚو نہٕ تُہۍ خانے کعبَس نزدیٖک گٔژھِتھ کیٚنٛہہ، تِکیازِ تۄہہِ ٲس احرامٕچ حالت. وٕنکیٚس چھِو تۄہہِ احرامٕکۍ پَلوٕے یٲتۍ لٲگِتھ. وۄنۍ ہیٚکِو تُہۍ کوٗشِش کٔرِتھ بوسَن تہِ، مگر تَتھ کٔرزیو خیال، تَتھ چھُ پَتہٕ موبایل تہِ راوان، پونٛسہٕ وونٛسہٕ راوان. تَتھ کٔرزیو ہیٚس تہِ، ہیٚس سان خانے کعبَس ہیٚکِو سیٖن تہِ لٲگِتھ، مُلتَزِمَس پٮ۪ٹھ ہیٚکِو گٔژھِتھ. اَکھ چیٖز گوٚو مےٚ مٔشِدٕے کَرُن البتہ بیان، سُہ گوٚو نٔیِم اِسلام کَتٮ۪تھ کوٚر اَسہِ؟ نٔیِم اِسلام روٗد حظ کَرنَے. اَہن حظ آ، سُہ اوس اَسہِ کَرُن یُتھُے أسۍ آ صفا سٹاٹسٕے، یا یُتھُے أسۍ آبِ زَمزَم چٮ۪تھ درٛایے تٔتھی مَتافسٕے منٛز کَرو نٔیِم اِسلام، یا کَرو صفا پہاڑَس. فیصل صٲب، اَتٮ۪تھ ؤنۍ تو مےٚ یہِ حظ، یہِ یُس یہِ وَنان چھِنہٕ حظ پٔتمہِ بوزو تربیتَس منٛز حجرِ اسودَس نِش گژھُن، کِنہٕ ہیٚرِ کَنی صفا پٮ۪ٹھٕے کَرو أسۍ اِسلام؟ صفا پٮ۪ٹھ تہِ ہیٚکِو کٔرِتھ، یا ہیٚکِو تُہۍ مَتافَس منٛز تہِ کٔرِتھ. بیٹر گوٚو اَصلی مَتافسٕے منٛز. یِتھ پٲٹھۍ تُہۍ گریٖن لایٹ تہِ حجرِ اسودَس منٛز ٲسِو نہ کران مَتافَس منٛز اوٚتَتھ تانۍ، تی تَتٮ۪تھ چھُ آسان تھوڑا ڈِفِکَلٹ اَمہِ موٗجوٗب، تِکیازِ نہ رَش چھُنہٕ آسان. ییٚتٮ۪تھ تُہۍ نٮ۪ماز چھُو نہ پَران زٕ رَقٕژ، ییٚلہِ تُہۍ ژایِو نہ پَتھ کُن نٮ۪ماز پَرنہِ، پَتہٕ چھُ تَتہِ پٮ۪ٹھ نیرُن واپَس مَتافَس منٛز بَڑٕ مُشکِل. تَتھ چھُ تیٚلہِ ہُپٲرۍ نیرُن بیٚکہِ وَتہِ کِنۍ کٲشِر پٲٹھۍ، سُہ چھُ زیٹھان پَتہٕ واریاہ. حٲج صٲب چھُنہ وۄنۍ کَتہِ پَکہٕ بہٕ یوٗز، وۄنۍ کَرٕ بہٕ وۄنۍ صفا پہاڑ پٮ۪ٹھٕ. سُہ چھُ پَتہٕ صفا پہاڑ، سُہ چھُ کران صفا پہاڑسٕے پٮ۪ٹھ نٔیِم اِسلام. اگر آے چھُو تۄہہِ مَتافَس منٛز، بہتر چھُ مَتافٕے. اَصلی اوس اَتٮ۪تھ اکھ بیٚیہِ سُنت، سُہ کیاہ اوس؟ اَصلی اوس نٔیِم اِسلام کرنہٕ، یعنی آبِ زَمزَم چٮ۪نہٕ پَتہٕ، نٔیِم اِسلام کرنہٕ پَتہٕ اوس بیٚیہِ اکھ سُنت، مُلتَزِم چھُ. بِلکُل حظ، حضوٗر صلی اللہ علیہ وسلم گٔیے مُلتَزِمَس پٮ۪ٹھ، تَتہِ نَس لوگُکھ سیٖنہِ مُبارک تہِ، بیٚیہِ رُخسار مُبارک تھوٚوُکھ مُلتَزِمَس، پَتہٕ ہیٚوتُکھ صحیح وَدُن. سۄ تہِ چھِ اَکھ جاے تہٕ دعا چھِ گیرَنٹی قبوٗل گژھان. سُہ ہیوٚک نہٕ اَسہِ کٔرِتھ کِہیٖنۍ نہٕ، بِکاز اَسہِ چھِ وَنان کہِ اَتھ چھُ آسان أتٕر لٲگِتھ، اَتھ چھِ وَنان تہِ بہرحال تہِ. وۄنۍ سُہ چھُ تَتھ منٛز چھِ پَتہٕ عُلمَن ہُنٛد اِختِلاف کہِ أڑۍ چھِ وَنان نہ حظ یہِ چھُنہٕ سُہ جان بوٗج کَر أتٕر کیٚنٛہہ، اَسہِ چھُ خانے کعبٕچ أتٕر، اگر یہِ لارِ تہِ اَتھ چھُنہٕ مَسلہٕ کیٚنٛہہ، بیٚیہِ چھِنہٕ یہِ لارٲنی گۄڈٕ تہِ. بہرحال تہِ وۄنۍ سُہ ہیٚکِو تُہۍ پنٛنِس عٲلمَس سۭتۍ تہِ مَشوَرٕ کٔرِتھ، اگر تُہۍ ییٚژھِو اَتہِ پٮ۪ٹھ مُلتَزِم گژھُن، اگر تُہۍ عٲلِم اِجازت دی تیٚلہِ، اگر نہٕ دی تیٚلہِ نہٕ کیٚنٛہہ حظ، تیٚلہِ ہیٚکِو تُہۍ پَتہٕ سُہ لیٹَر آن تہِ کٔرِتھ. ییٚلہِ تُہۍ بیٚیہِ أژِو مَتافَس منٛز، تُہۍ ؤنِو، تۄہہِ وَنہِ وۄنۍ کانٛہہ، تۄہہِ منٛز آسہِ کانٛہہ یَژھان، سُہ آسہِ تَکوا وول بِچار، اللہ تعالیٰ کٔرِن سارنٕے رُت، سُہ سونٛچہِ نہ سا یہِ گوٚو دھوکھٕ، اگر بہٕ اَژٕ وۄنۍ مَتافَس منٛز یِمَے پَلو لٲگِتھ، سُہ گوٚو نہ دھوکھٕ، مےٚ ما چھُ عُمرہ کَرُن. اگر سُہ تی سونٛچہِ نہ، تیٚلہِ چھُنہٕ تٔمِس خانے کعبَس زانٛہہ اَتھَے لاگُن، تِکیازِ سُہ ہیٚکہِ نہٕ وۄنۍ نٮ۪کٕسٹ ٹایم زانٛہہ تہِ أسۍ تہِ تور.
تہٕ دیٹ اِز وَے چھُ اَتھ چھُ تَتٮ۪تھ چھُ تِمو جان بوٗجھ کَر لیوٚکھمُت احرام کلوتھٕس آنلی، تِم مگر یَژھان تِم لیکھَن احرام آنلی، اگر تِم لیکھَن احرام آنلی سۄ گٔے احرامٕچ نِیَت تہِ، تِمو چھُ لیکھِتھ لیوٚکھمُت احرام کلوتھٕس آنلی، سُہ گوٚو پَلوٕے یٲتۍ، یعنی باقیَن ٹایمَن چھُنہٕ کَرُن سُہ، سُہ چھُ گژھان باقیَن سۭتۍ زیادٕ تہِ، اگر ساروی لوگ یہِ کَرُن تیٚلہِ گژھِ عُمرہ والٮ۪ن خٲطرٕ بَڑٕ دِقت، تُہۍ ہیٚکِو گٔژھِتھ آرام سان، پَتہٕ ہیٚکِو مُلتَظِم تہِ کٔرِتھ صبرٕ سان، لَڑٲے جھگڑٕ مُخالچھَن والنہٕ کینٛہہ، راتھ چھِ حٲج صٲب زٕ ترٛےٚ گٔمٕتۍ، تِمن سۭتۍ کٔر مےٚ کَتھ، تِمو چھُ ووٚن، تِمو ووٚن الحمدُاللہ اَسہِ حظ کوٚر یہِ حجرِ اَسود، پَتہٕ چھُ مےٚ تِہُنٛدُے سۭتی پَتہٕ غٲبت کَران تِہٕنٛز، دَپان چھِ مےٚ تۄہہِ کَتہِ چھِ حظ پَے یِمو کیٛاہ کوٚر، یِمو حظ پھٕٹرٲے دۄن ژۄن حظ پھٕٹرٲے یِمو دَنٛد، تہِ بیٚیہِ حظ ژھٕنُکھ بیگ تہِ، بیٚیہِ حظ ژھٕنۍ، بیٚیہِ حظ ٲس اَکھ لیڈی تٔمِس حظ ژھٕنۍ پَلَو تہِ، تٔمِس حظ روٗد نہٕ نہ کینٛہہ ہُہ یہِ، سُہ حظ گٔے خۄدا کٔرِن رحم، تٔمِس گٔے حالتٕے تَتٮ۪تھ خراب. مُلتَظِم سُپاٹ کُس حظ گوٚو؟ مُلتَظِم گوٚو سَر یُس حجرِ اَسودُک کوٗن چھُ، تَتھ تَمہِ پٮ۪ٹھ یُس دَروازَس تہِ کوٗنَس منٛز یُس سُہ ژیوٚن چھُ آسان، أسۍ حظ پِلَر مان ژٕ کارنَر چھُ آسان، کارنَرُک سایڈ تَتھ چھِ وَنان مُلتَظِم، سُہ حظ تَمِچ پِکچَر. فیصل صٲب یس سَر، اَکھ چیٖز اوس یُس اَسہِ مۄکلو نا یُس أسۍ صفا مَروا کٔرِتھ، اَمہِ پَتہٕ کوٚر اَسہِ حلق تہِ، حلق تہِ یُس اَتٮ۪ن تُہۍ وَنان چھِو تُہۍ أژِو سا أتھۍ پُزِشَنَس منٛز اَندَر ہرمَس منٛز، ہرمَس منٛز اَتٮ۪ن ما چھِ کیٚنٛہہ ریسٹرکشَن یِہٕنٛز آسان پُلیٖس تہِ ما چھِ رُکاوان اَتھ اَندَر اَژنَس منٛز؟ نہ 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 اَتھ چھُنہٕ کانٛہہ، تۄہہِ چھُو نا احرامٕکۍ پَلو لٲگتھٕے؟ اِنفیکٹ تُہۍ وٕچھِو کُنہِ ساتہٕ اَتہِ خانہ کعبَس منٛز اِنسان چھُ سخ، تَمہِ سۭتۍ سخ فرٛسٹرٛیٹ گژھان، اِنسان چھُ اَژان ییٚمہِ گیٹہٕ شامَس چھُ آسان دَپان نہ سا ییٚمہِ گیٹ چھُ نہٕ تہٕ ہُمہِ گیٹ چھُ نیرُن، ہُپٲرۍ چھُنہٕ اَژُن تہٕ یَپٲرۍ نیرِو سا، اَمی 5 مِنٹ برونٛہہ آسان کانٛہہ گیٹ ییٚلہِ 5 مِنٹ پَتہٕ کران بنٛد، اِنسان چھُ بَڑٕ تنٛگ گژھان اَتہِ سُہ وٕچھِتھ حظ. اَتہِ چھِ آسان واریاہ گیٹ، چھِ کٔژ ڈِپینٛڈ کَران وقتَس پٮ۪ٹھ کُس ٹایم، بیٚیہِ ییٚمہِ وِزِ یِمَن خۄش کَرِ، نٮ۪مازِ ٹایم کَران واریاہ گیٹ بنٛد تہِ، تۄہہِ چھُ پیٚوان پَتہٕ نٔژ نٔژ وٕچھُن کانٛہہ نَتہٕ کانٛہہ گیٹ چھُ آسان یَلہٕ. تۄہہِ چھِ اللہ تعالیٰ ہَن دِژمٕژ بٔشیٖرت، تۄہہِ چھُ واریاہ لَٹہِ کٔرِو عُمرہ یا حج، یُس ہِندُستانُک چھُ أسۍ چھِ أسۍ حٲج چھِ آسان، اَسہِ کَپٲرۍ چھُ آسان میکسِمَم یَپٲرۍ أسۍ اینٹر چھِ کَران؟ تۄہہِ حظ راتھ تہِ ٲس وَنان یِم بَسہٕ وٲلۍ یِم چھِ ترٛاوان تۄہہِ لاک ٹاورَس تٔلۍ کِنۍ چھِ ترٛاوان میکسِمم ٲسِکھ ترٲمٕتۍ ہُپٲرۍ مکتب کِنۍ، ییٚتٮ۪تھ مکتبَس منٛز ٹنلہٕ چھِ نیران اَپر مَب حاصل جِن چھِ تَتھ وَنان، میکسِمم ٲسِکھ راتھ تَپٲری ترٲمٕتۍ، تِم ٲسۍ بَخ بَڑٕ سَخ پَریشان راتھ پٮ۪ٹھ حٲج صٲب، تِکیازِ مَسجِد جِن نہٕ کیٚنٛہہ، مَب حظ جِن گوٚو مکتب کِنۍ، مکتب مٔنٛزۍ چھِ ٹنل نیران، ٹنل چھِ نیران اَپور حظ، تَتھ چھِ وَنان ایریاہَس مَب حاصل جِن، مَب حاصل جِن تٔتھی ترٛایَکھ، مگر دَپان تَمہِ چھِ بَسہٕ واریاہ ٹایم لاگان، گۄڈٕ چھِ پَران پَتہٕ گۄڈٕ فُل سَوارِ، راتھ گوٚو ڈۄڈ ڈۄڈ گٲنٛٹہٕ گوٚو بَسہِ منٛز، اَدٕ درٛاے بَس، تِمو چھُ کوٚرمُت تَپٲرۍ چھُ یِوان حظ بابوٗ سَلام، صفا مَروا کِنۍ، اَہن حظ صفا مَروا کِنۍ، اَہن حظ اَتھ فرمو اوترٕ یِمو تہِ کہِ مگر دۄشوٕے یِم یُس بیٚکہِ سُنٛد حلق کَرِ تٔمۍ گٔژھ آسان سٲری چیٖز کٔرمٕتۍ ایٚکسیٚپٹ حلق، یعنی یِتھ پٲٹھۍ عُمرٕکۍ باقٕے سٲری چیٖز گژھن کٔرِتھ ایٚکسیٚپٹ، تِم ہیٚکن پانہٕ ؤنۍ تہِ کٔرِتھ، نو اِشوٗز، پانہٕ ؤنۍ ہیٚکن تِم کٔرِتھ، بِلکُل ہیٚکن کٔرِتھ، تِم ہیٚکن نہٕ تٔمِس کھوٗر یا کِنہٕ ٹرٛمَر اگر تِمن آسہِ تِم ہیٚکن نہٕ ٹرٛمَر تَمہِ وِزِ کٔرِتھ، ٹرٛمَر تہِ کٔرِو تُہۍ مگر سُنت چھُ کھوٗر حظ، سُنت چھُ کھوٗر حظ، اہن حظ کھوٗر مطلب گوٚو وۄنۍ اگر کٲنٛسہِ شیوِنٛگ بٕلیڈ آسہِ سۭتۍ یا کٔر یِتھ پٲٹھۍ کہِ گۄڈٕ کٔر ٹرٛمَر، ٹرٛمَر تَمہِ پَتہٕ کٔر، تَمہِ پَتہٕ کٔر شیوِنٛگ بٕلیڈ سۭتۍ، اہن حظ اِیرپوٹ سرینگر اِیرپوٹ پٮ۪ٹھ احرام گنٛڈان، یِمن مَس تھوڑا زیوٗٹھ پَہم آسہِ تِم لاگن مَستَس جَل، جَل سۭتۍ تھاوان تِم مَس بیٚہنٲوِتھ حظ، یہِ چھِ سُنت، یہِ چھِ سُنت اکھ، یہِ ہیٚکِو تُہۍ کٔرِتھ، بیٚیہِ چھُ حظ اَتھ مُتعلِق یہِ آمُت زِ اگر حج نزدیٖک آسہِ تٔمِس چھُ بہتر یہِ کَرُن کَسر کَرُن نہ کہِ حلق، اگر سُہ چھُنہٕ مےٚ پاے کیٚنٛہہ بہتر چھا کِنہٕ نہ، مےٚ چھُنہٕ اَتھ بارَس منٛز علمیت کیٚنٛہہ، ییٚلہِ بہٕ کرٕ اَتھ بارَس منٛز پَتہ أمِس چھا بہتر کِنہٕ نہ، سُہ کرٕ بہٕ پَتہ، تِکیازِ اَتھ چھُنہ ہُہ ترٛٮ۪ن دۄہَن تہِ اَکہِ دۄہُک مَسلہٕ، بہٕ کرٕ یہِ پَتہ تہِ بہٕ وَنہٕ تۄہہِ حظ اِنشاء اللہ. یہ فیصل صاحب، یہ جو اسلام کی آپ بات کر رہے تھے، آپ نے کہا تھا جب ہم طواف کریں گے عمرہ کا طواف، اس میں ہمارے 8 اسلام آئیں گے جی، اس کے بعد آب زمزم کے پینے کے بعد ایک اور اسلام کرنا ہے جی،
हो गए नाव, लेकिन अभी आप कह रहे थे कि सफा मरवा के बाद भी एक और इस्लाम करना है, तो नहीं 10 नहीं करने हैं? नहीं वो इस तरह से है कि कुछ लोगों को 9th इस्लाम मताफ में पॉसिबल नहीं होता है, तो क्योंकि जिस जगह वो नमाज पढ़ रहे होते हैं वहाँ से फिर से ग्रीन लाइट के पास जाना मुश्किल होता है। सो वो लोग क्या ओके करते हैं, वो 9th इस्लाम अभी पेंडिंग रखते हैं, वो जब सफा पहाड़ पे जाते हैं ओके वहाँ पे करते हैं 9th इस्लाम, क्योंकि वो डायरेक्ट आता है ग्रीन लाइट के और उसके सीध में, तो उधर से वो 9th इस्लाम कर लेते हैं। तो इन टोटल नाव ही कर दें? इन टोटल 9 ही करने हैं जी। अगर हज फैसल ओके साहब, ये कैसी नई मस्जिद इन अगर केस? तो 8वें मस्जिद गसन क्या शुन पर अच्छा इंशाल्लाह अल्लाह जजाकल्लाह ताला से गफूर रहीम बस इंशाल्लाह। इंशाल्लाह इस करो अजुक सेशन ये ठीक तमाम, अगर कोई जनरल क्वेश्चन आसन बे चीज बे ऑक्सीज रिक्वेस्ट करा, अगर कोई एल्डरली से गरे अच अख लेडीज त खाने का बस एस्केलेटर पे वेस पे मस्त तमशे फ्रैक्चर गुम तमशे में ऑपरेशन, तो आई मी थोड़ा एस्केलेटर इस्तेमाल करन हेचू, अगर तो अगर एल्डरली से तिम नि वो सिटी मॉल या हुत मॉल या वी मार्ट मॉल तत दि गोड खास पाक कार यथ पेट हेल्प, सो तमिस हेचन खसन तो वसन त बे लेडीजन लेडीजन खास तौर पे लेडीजन करो खास ख्याल ये तुम तत खसन तुम रूजो पत कन रूजो खसने वज वसने वज रूजो बुथम साइड ताकि खुदा रचिन अगर तुम बैलेंस बिगड़ो तो तुम हे बिचार तुम्हें फुटमुत क्या था अड़ी कत तम फुट वे तुम्हें बिचार ऑपरेशन, अमी मूजूब थोड़ा प्रैक्टिस करें चीजन। चलो अगर किस का क्वेश्चन आस तू है क्यों प्रस्तुत आस अगर नहीं तो तेरी कोई क्या सर आवा शोर चे मतलब अराउंड काबू ही करूँ मतलब इतना ताफस नहीं पुर कहीं नहीं नजदीक है हरम एरिया से मुझे करूँ हदूदे हरम चे करीब 10-12 किलोमीटर ताने जीवन मतलब मस्त اہن حظ آسان ہو یُس تۄہہِ کلاک ٹاور چھُ نہ حظ بوٚڑ کلاک ٹاور چھُ تمہِ کِسی گراؤنڈ آ فلورس منٛز چھِ واریاہ نٲوِتھ تِمنٕے منٛز ہیٚکِو کٲنٛسہِ ہیٚکِس کٔرِتھ مگر بارگینِنٛگ کٔرۍ زیو تِم چھِو گۄڈٕ وَنان 10-20 ریال پتہٕ چھِو تُہۍ دۄن تِم پتہٕ چھِ تِم دۄن ریالن پٮ۪ٹھ تہِ مانان پلین آب تہِ حظ تِم حظ چھِ گۄڈٕ چھِ تِم لاگان سُہ صابنہِ آب تِمن ؤنۍ زیو یہِ نہٕ کینٛہہ مےٚ تیٚلہِ گۄڈٕ پلین آب سۭتۍ تھوڑا پتہٕ مٔتھۍ زِ اینڈس صابنہِ آب हाँ सर हेलो हाँ जुरा साहब बनियो लेडीज कित पे पारन एयरपोर्ट नमाज एहराम चीज रकाज अच्छा पर्द आसान कहीं शायद अच्छा आसान इस तो एयरपोर्ट प्रेइंग एरिया चु अच्छा पतिम साइड लेडीजन हूँ दस तो अच्छा पर्द भी त्रे चलो ठीक ठीक शुक्रिया तुम करन दे थी सर। हेलो अस्सलाम वालेकुम वालेकुम रहमतुल्लाह। अस्सलाम रहमतुल्लाह। फैजल भाई 25th की जो फ्लाइट है उसका रिपोर्टिंग टाइम है 5:15 जी मॉर्निंग, जी जी तो वो थोड़ा ज़्यादा ही अर्लीस्ट है। आप मुझे बताएं वहाँ पे हज हाउस में रहने का कुछ इंतज़ाम है? हाँ अगर आप ज़्यादा दूर से आ रहे हैं तो आप एक दिन पहले ही आ सकते हैं, वहाँ पे रूम्स वगैरह हैं जो शेयरिंग में आपको मिलेगा दूसरे हाजी के साथ, 400 रुपीज़ पर नाइट। हम 3 लोग हैं तो हमें नहीं मिल सकता है आपको ऐसा एक हाँ कुछ? आपको एक रूम मिलेगा तीनों को एक साथ ही, तो 400 रुपीज़ पर नाइट के हिसाब से मिलेगा, 400 रुपीज़ पर नाइट पर पिलग्रिम। अच्छा, तो मतलब 1200 3 लोगों का, हाँ 1200 3 लोगों का, तो खाने फैजान मैं पीने फोन करता हूँ, का फैजान उसमें फैजान मैं फोन करता हूँ, बात करते हैं फैजान, उसमें खाना ठीक है खाना भी शबीर भाई। मिलेगा, तो फैजान अच्छा बात करते हैं ओके भाई। ठीक है मकुल सर करना इस्तेमाल करना इस मार्ग करना अच्छा लेडीज़ ने करना इस्तेमाल से तवाफ करना स्टार्ट اہن سن حظ آ سارنٕے کرُن لیڈیٖزن تہِ تہٕ مردن تہِ سارنٕے اسلام چھِ نہٕ حظ واریاہ مےٚ چھُ وٕچھمُت الحمدُاللہ گوٚمُت مےٚ چھُ وٕچھمُت حظ تَتہِ چھِ اکثر کران دۄیو اَتھو یعنی اسلام اکثر چھِ کران دۄیو اَتھو مگر مےٚ چھُ مےٚ بوٗزمُت چھُ مگر مےٚ چھُ پوٚرمُت کہِ اصلی چھُ اکی اصلی تہِ مگر دۄیو اَتھو تہِ اگر کرِ گۄناہ چھُنہٕ کینٛہہ، وۄنۍ اگر کانٛہہ سونٛچہِ کہِ دۄیوی اَتھو چھُ آسان ہمیشہٕ کرُن سُہ چھُ غلط، سُنت مُطابق چھُ وۄنۍ اکی آ اَتھو سنت مُطٲبق چھُ دٔچھنہِ اَتھٕے حظ سفِشنٹ، بیٚیہِ بسم اللہ اللہ اکبر چھُنہٕ سُنت مُطٲبق ہر وِزِ پَرُن کہِ اللہ اکبر تہِ چھُ سفِشنٹ، بیٚیہِ خیال تھاوُن کہِ طواف چھُ برابر آسان یِتھ پٲٹھۍ نٮ۪ماز چھِ آسان، نٮ۪مازِ منٛز یِتھ پٲٹھۍ خُشوٗ خضوٗع چھُ تھاوُن اللہ تعالیٰ سۭتۍ دِل تھاوُن لگٲوِتھ،
یِتھٕے کٔنۍ طوافَس منٛز تہِ تھاوُن اللہ تعالیٰ کَرِ اِنشاء اللہ منٛز تَمام چیٖز قبوٗل بیٚیہِ نظر تھاوٕنۍ پَنُن بۄن کُن زیادٕ نہٕ اورٕ یورٕ وٕچھُن اَتہِ چھِ آسان دُنیا بھر کے لوگ کورِ زَنانہٕ لیڈیٖز ڈِفرَنٛٹ پَردٕ کِنۍ ڈِفرَنٛٹ حالاتَن منٛز ہر کانٛہہ چھِنہٕ آسان فُل پَردٕ کٔرِتھ کِہیٖنۍ پَلوَن تہِ چھِ آسان ڈِفرَنٛٹ ٹایپٕس اَتہِ چھِ شیطان اَکثر اِنسانَس نظر ڈالان اورٕ یورٕ تہِ تَتھ اَوزُ بِاللہِ مِنَ شیطان رجیٖم پَردٕ پَران روزُن تہِ اَلہٕ پنٛنہِ عِبادَتَس کُن فوکَس کَرُن یاد تھاوُن کہِ مسجِدِ حرام چھِ سۄ جاے یَتھ منٛز اَکہِ أکِس نٮ۪مازِ 1 لَچھ نٮ۪مازَن ہُنٛد ثواب چھُ مِلان اَکھ نیکی تہِ گٔے 1 لَچھ تہِ پَتہٕ چھِ علماء فرماوان اَکھ گۄناہ تہِ گوٚو 1 لَچھَس گۄناہَس برابر تہِ تَمہِ موٗجوٗب بَڑٕ خیال تھاوُن اَتہِ چلو أسۍ کَرو سٮ۪شَن أزیُک اٮ۪نٛڈ اگر بیٚیہِ کٲنٛسہِ کانٛہہ کوسچن چھُ تُہۍ ہیٚکِو پِرٛژھِتھ حظ اسلام علیکُم وعلیکُم السلام ورحمتہ اللہ فضل صٲب یہِ حتیٖمَس منٛز نٮ۪ماز پَرنُک ؤنۍتو تھوڑا بہت تَتھ بارَس منٛز کٔر نہٕ اَسہِ کَتھٕے کانٛہہ تَتھ بارَس منٛز کٔر نہٕ اَسہِ اَمہِ موٗجوٗب کَتھ تَتہِ چھِنہٕ یَلَے ترٛاوان حتیٖم مےٚ گوٚو مےٚ رٮ۪تھ وٕچھان ٹی وی تَتہِ چھُ بَندٕے آسان حتیٖم بہرحال اگر حتیٖم ترٛووُکھ یَلہٕ یِتھ پٲٹھۍ یِم برادر چھِ سٲنۍ فرماوان حتیٖم چھُ تۄہہِ حتیٖم گوٚو خانہ کعبَس سایڈَس یُس اَسہِ چھُ سُہ گول ایریا لۄکُٹ تھوڑا سا گول ایریا تَتھ چھِ وَنان حتیٖم یِتھ پٲٹھۍ شبیٖر صٲبَن ووٚن حتیٖم چھُ یہِ چھُ خانہ کعبُک پاٹ ییٚلہِ قُریشو ییٚلہِ حضرت صلی اللہ علیہ وسلم وِزِ قُریش ٲسۍ تَمہِ وِزِ کٔرٕکھ خانہ کعبَس تعمیٖر اکثر نو تَمہِ وِزِ اوس یہِ حتیٖم خانہ کعبَس منٛز تہِ اَتھ ٲسۍ وَنان ہِجرِ اِسماعیٖل ہِجرِ اِسماعیٖل مطلب گوٚو ییٚلہِ حضرت اِسماعیٖل تہٕ حضرت اِبراہیٖم علیہ السلامَن کعبٕکۍ تعمیٖر کٔرۍ یِم حظ دیوار کٔرۍ بُلنٛد یہِ پاٹ یُس اوس یَتھ حتیٖم چھِ وَنان اَتہِ نَس ٲسۍ حضرت اِسماعیٖل علیہ السلام روزان ہُہ اوس بایت اللہ تہِ اوس تِمَن ہُنٛد کَمرٕ یِم ٲسۍ سَمجان یِم حظ مَکٕکۍ یِم لُکھ یِم ٲسۍ سَمجان یہِ چھُ حضرت اِسماعیٖل ہُنٛد کَمرٕ تہٕ یہِ چھُنہٕ کعبُک پاٹ کینٛہہ مگر حضوٗر صلی اللہ علیہ وسلم فرمو یہِ چھُ کعبہُکُے پاٹ تِمن گٔے تَمہِ وِزِ پونٛسہٕ کَم تِمو دوٚپ اَسہِ کیاہ ضوٚرَتھ چھُ یہِ اِسماعیٖل علیہ السلام سُنٛد کَمرٕ تہِ کَرُن بُلنٛد أسۍ کَرو صرف کعبٕکۍ یہِ دیوار بُلنٛد بَٹ حضوٗر صلی اللہ علیہ وسلم فرمو یُس اللہ تعالیٰ سُنٛد یَژھُن اَصلی تہِ یُس یہِ ہِجرِ اِسماعیٖل چھُ یہِ تہِ چھُ ایٚکچُؤلی کعبُکُے پاٹ آرِجِنَل کعبُک پاٹ چھُ یہِ تہِ ہِجرِ اِسماعیٖل تہِ ہِجرِ اِسماعیٖل یعنی حتیٖم یَتھ أسۍ حتیٖم چھِ وَنان سُہ گول چانٛد ہیوٗ یعنی یُس تہِ اِنسان تَتہِ نَس نٮ۪ماز پَرِ ہِجرِ اِسماعیٖلَس منٛز سُہ گوٚو تیُتھُے برابر زَن تہِ تٔمۍ پٔر کعبہ شریٖفَس اَندَر کُنہِ نٮ۪ماز ییٚلہِ وۄنۍ کانٛہہ اِنسان اگر کٲنٛسہِ موقعہٕ مِلہِ یہِ چھُ بَندٕے آسان اَکثر 90% آف ٹایم کُنہِ ساتہٕ چھِ یِم رینڈَملی یَلہٕ ترٛاوان اَتھ چھُنہٕ کانٛہہ ٹایم آسان مخصوٗص کینٛہہ تَتہِ نَس یُس آسہِ حٲج صٲب تہٕ سُہ اَژِ اور سُہ کَرِ کعبہ شریٖفَس کُن بُتھ تہِ اَتٮ۪تھ پَرِ نٮ۪مازَس زٕ رَقٕژ اَتٮ۪تھ تہِ چھِ گژھان دُعا قبوٗل اَتہِ نَس چھُ پٮ۪ٹھٕ کَنۍ حظ مےٚ چھَنہٕ پَتہ تٔمِس چھا احادیٖثَن منٛز صحیح کِنہٕ یہِ چھُ ضعیٖف أکِس جایہِ چھُ مےٚ بوٗزمُت کہِ اَتہِ چھُ پٮ۪ٹھٕ کَنۍ پَرُن نالہٕ تَتھ چھِ وَنان میٖزابِ رحمت تَتھ تَل تہِ چھِ دُعا گژھان قبوٗل بہرحال مگر مےٚ چھِنہٕ اَمہِ حدیٖثُک صحت پَے کینٛہہ یہِ کیٛاہ چھُ اوٚوَرآل مگر حتیٖم چھُ یہِ چھُ صحیح کہِ حتیٖمَس منٛز نٮ۪ماز پَرُن چھُ بِلکُل ایٚکزیکٹلی تی زَن چھِ خانہ کعبَس منٛز نٮ۪ماز پَرٕنۍ اَتہِ چھِ البتہ جاے آسان واریاہ کَم اَتہِ چھِ آسان بِلکُل سٔجدٕ کَرنَس تہِ چھِنہٕ جاے آسان کینٛہہ اَتہِ چھِ تھوڑا صبرٕ سان نٮ۪ماز پَرٕنۍ سٔجدٕ چھُ دیُن تیٚلہِ ییٚلہِ باسہِ بٕتھِ گٔے جاے یَلہٕ یہِ چھِ حظ نفل نِیت کَرٕنۍ اَتھ اہن حظ چھِ نفل نِیت کَرٕنۍ مگر اَتھ چھِ خیال تھاوٕنۍ اِنسان چھِ اَکثر آسان کُنہِ ساتہٕ چھُ طواف اِنسان کَران طواف کَران کَران وٕچھِ أمۍ حتیٖم گوٚو یَلہٕ یہِ چھُ ترٛاوان طواف ہٕتی یہِ چھُ آسان حتیٖمَس منٛز نٮ۪ماز پَرنہٕ خٲطرٕ سُہ چھُنہٕ صحیح کینٛہہ حظ یا تہِ چھُ طواف تیٚلہِ چھُ تٔمِس طواف پھٕٹان تٔمِس چھِ نٮ۪ماز گژھان تٔمِس چھُ تیٚلہِ طواف دُبارٕ دۄہراوُن سُہ چھُ خیال تھاوُن حظ تَمہِ چیٖز اَدٕ حظ یِم گرُپَن منٛز ترٛاوان ییٚمہِ سایڈٕ رُکنہِ یَمان یہِ چھُنہ تَمہِ سایڈٕ چھِ یِم پَتہٕ گرُپَن منٛز ترٛاوان یِم چھِ گرُپ بَناوان گرُپ وایزِ پَتہٕ یِم تَتھ منٛز ترٛاوان تَتھ چھُنہٕ کِہیٖنۍ کَرُن تَتھ چھُ تٔتی لاینہِ منٛز تَتٮ۪تھ روزُن یِم چھِ تَتھ رَز گَنڈان تہٕ پَتہٕ چھِ یِم ترٛاوان حظ تَپٲرۍ لاسٹ اِیَر ٲسۍ ترٛاوان تہٕ وٕنکیٚنُک چھُنہٕ مےٚ پَتہ کینٛہہ مگر لاسٹ اِیَر ٲسۍ کَنٹِنیوسلی یِم ترٛاوان ٹھیٖک ماشاء اللہ سَر جزاک اللہ خیر اَتھ تھاوان سٲری اگر وٕچھن لاینہِ منٛز چھِ ترٛاوان تیٚلہِ روزان پانہٕ لاینہِ منٛز روزان چھُ بَڑٕ سادٕ وعلیکُم السلام اَسہِ کٔرتو یہِ تھوڑا مُلتَزمَس مُتعلِق کٔرتو کٕلیرِفِکیشَن مُلتَزِم تہٕ حتیٖم یِم چھِ لگ بگ باسان أتی أکسٕے جایہِ شاید یُس یہِ وَنان چھِ مُلتَزِم یہِ چھُ دَپان ایز یہِ حجرِ اَسوَد تہٕ خانہ کعب کِس گیٹَس درمیان جاے تہٕ حتیٖمَس مُتعلِق یہِ کٔرتو اَتھ ڈِفرَنشیٹ کیٛاہ چھُ بہٕ کَرٕ تۄہہِ سِکریٖنٕے شِیر تہِ تاکہِ تۄہہِ گژھٮ۪س تۄہہِ یہِ سَمٕجھ یِم اِمیجِز أکیٛاہ ییٚتہِ نَس چھِ أکیٛاہ یَتھ اِمیجَس یَتھ فوٹوَس کُن تھٲیِو تُہۍ نظر یُس أکیٛاہ رایٹ سایڈٕ مےٚ سِکریٖنَس پٮ۪ٹھ چھُ تۄہہِ چھِ حظ یِوان یہِ رایٹ سایڈٕ سِکریٖنَس پٮ۪ٹھ یہِ فوٹو ییٚتہِ نَس یہِ نَفر چھُ کھڑا یہِ نَفر چھُ سیٖن اَتھ کُن بُتھ دِتھ یُس یہِ ایریا چھُ کھوورِ سایڈٕ چھُ اَتھ حجرِ اَسوَد ییٚمہِ سایڈٕ ییٚتٮ۪تھ یہِ سِلوَر کَلرُک چھُ
دٔچھنہِ سایڈٕ چھُ خانہٕ کعبُک دیوار، ٹھیٖک چھِ حظ؟ تہٕ یتھ ایریاہس منٛز یِم یِتھ پٲٹھۍ چھِ اتھ سۭتۍ سیٖنہٕ دِتھ، اتھ چھِ ونان مُلتزِم، ٹھیٖک چھِ حظ؟ أسۍ چھِ ونان مُلتزِم. أکیاہ ییٚتنس تہِ یہِ فوٹو تہِ وٕچھِو تُہۍ یتھ ایریاہس، یتھ برونٛہہ کَنۍ اتٮ۪تھ چھِ آسان واریاہ لُکھ حظ اتھ گٔمٕتۍ الوُنٛد. میکسِمم چھِ آسان دروازس، مگر أکیاہ یہِ ایریا چھُ ایٚکچُوَل ایریا چھُ یہِ مُلتزِم حظ، ییٚتنس یَتھ ریڈ سٔرکٕل منٛز چھُ ہٲوِتھ، یا أکیاہ یہِ پُلسہٕ وول ییٚتنس کھڑا چھُ. یہِ آوا سمجھ مُلتزِم؟ اہن حظ. اتٮ۪تھ چھُ جسٹ آسان یِم حٲج صٲب اتنس چھِ آسان پٔتھۍ کِنۍ کھڑا، تِمن پٔتھۍ کِنۍ چھُ روزُن لاینہِ منٛز کٲشِر پٲٹھۍ. اتٮ۪تھ چھُنہٕ زیادٕ آسان ہُہ دکہٕ دکہٕ کینٛہہ، اتھ چھِ آسان بس چار پٔتھۍ کِنۍ، اتھ چارس چھُ برداشت تھوڑا کرُن تہٕ انشاءاللہ واتہِ. بیٚیہِ یۄس یہِ اِمیج چھِ اتھ یُس بٕتھِ کٔنۍ وٕچھان چھِو تُہۍ رایٹ سایڈٕ کہِ یہِ گول بنٲوِتھ بۄنمہِ سایڈٕ، اتھ چھِ ونان حتیٖم. أسۍ چھِ ونان حتیٖم، یہِ چھُ خانہ کعبُک حِصہٕ، چوٗنٛکہِ قُریشن ٲسۍ نہٕ پونٛسہٕ برابر کِہیٖنۍ، بیٚیہِ اوس تِمن باسان یہِ چھُ شاید نان اِمپاٹنٹ، تِمو کھول نہٕ یہِ خانہ کعبہٕ کہِ رِکنسٹرکشنس منٛز ہیوٚر کِہیٖنۍ. تہٕ یہِ اوس اللہ تعالیٰ سُنٛد رحم و کرم، کیازِ آز چھِ اور اِنسانن ترٛاوان، اتٮ۪تھ چھِ اِنسانس نٮ۪ماز پران. تہٕ ماشاء اللہ یہِ چھُ حتیٖم. تہٕ یِتھٕے کٔنۍ چھِ خانہ کعبس واریاہ ایریاز، واریاہ رٕژ جایہِ یِمن پٮ۪ٹھ أسۍ نہ اِنشاء اللہ یہِ ہٮ۪کو کٔرِتھ حظ، کیاہ وَنو اتھ، مُستفیٖد سپدِ. اتھ چھِ أنٛدرٕ آبِ زمزمُک یُس کیوٗر اوس سُہ تہِ اوس أتنسٕے حظ. بہٕ وٕچھ اتھ منٛز کعبہ لایِو وٕنکیٚس کیاہ چھُ. اگر ییٖتِس کالس بیٚیہِ کٲنٛسہِ آسہِ کوشن تُہۍ ہیٚکِو پرٛژھِتھ. بیٚیہِ کانٛہہ کوشن اگر آسہِ فضل صٲب، اگر حلق آسہِ حظ کَرُن یہِ ؤنِو سکور، پَتہٕ اگر اِنسان چاہے ایلڈرلین پانے کَرُن سُہ ہیٚکو تِمن کٔرِتھ کَنوینیٚنس خٲطرٕ کُنہِ جایہِ، کِنہٕ تِم چھِ ضروٗری نِنۍ سۭتۍ؟ تُہۍ حظ ہیٚکِو حلق تِمن پانہٕ تہِ کٔرِتھ دِنہٕ، اَتہِ چھا ایلاوُڈ کَرُن مطلب کُنہِ جایہِ ییٚتہِ کَرِ اِنسان پانہٕ یِمن نزدیٖک؟ تۄہہِ آسوٕ سۭتۍ کیٚنٛہہ مطلب اگر یہِ مطلب بٕلیڈ وغیرہ اِنسان تھایہِ سۭتۍ سُہ چھا ایلاوُڈ اَتہِ؟ بٕلیڈ وغیرہ چھا ایلاوُڈ؟ مےٚ چھُنہٕ باسان بٕلیڈ چھا ایلاوُڈ. بٕلیڈ کِتھ سِزر پٲٹھۍ پَکنٲیِو تُہۍ؟ اَہن حظ، کُنہِ ساتہٕ بیگ چیکِنٛگ کٔرہو تہِ، یہِ گوٚو یِم گٔے ڈینجرَس آیٹَم سۭتۍ تھاوٕنۍ. اگر تۄہہِ تی چھُ کَرُن تیٚلہِ گوٚو بہتر پیارُن ہوٹلَس منٛز پَتہٕ کَرُن. ٹھیٖک ٹھیٖک، شُکرِیا. اوکے، حتیٖم چھُ یہِ، اگر تۄہہِ سِکریٖنَس پٮ۪ٹھ آسہِ ویٖڈیو یِوان، حتیٖم چھُ یہِ، وٕنکیٚس چھِ فرض نٮ۪ماز اَتنَس اَدا گژھان تہٕ اَتہِ چھُ حتیٖمَس منٛز چھُنہٕ کٕہٕنۍ. بیٚیہِ کانٛہہ کوسچن اگر آسہِ تُہۍ ہیٚکِو پرٛژھِتھ. دُپہار ٹایمَس چھُ آسان رَش واریاہ کَم، مگر دُپہار ٹایمَس چھُ ہیٖٹ سٹروک گژھنُک خطرٕ آسان. 45 ڈِگری چھُ اَتہِ ٹیمپریچر وٕنکیٚس، سُہ تہِ گوٚو شِہلِس منٛز، تاپَس منٛز کوٗتاہ آسہِ. تہٕ بیٚیہِ کٲنٛسہِ حظ کانٛہہ کوسچن تُہۍ ہیٚکِو پرٛژھِتھ، تیٚلہِ نَتہٕ کَرو أسۍ سیشن حظ اینٛڈ. مےٚ ؤنۍ تو سفرس منٛز اگرے جہازُک حظ پیٚو مےٚ مَستہٕ وٕنکیٚن یاد حظ، اگر اَسہِ وضوٗ وٕچھ حاجت پیوٚو، أسۍ ہٮ۪کو نہ یہِ تایمُم خٲطرٕ کیٚنٛہہ میٚژِ ہُنٛد کیٚنٛہہ فرمومُت؟ اگر تۄہہِ میٚژِ ہُنٛد حاجت پیوٚو تیٚلہِ گوٚژھ تایمُم خٲطرٕ اکھ دٔج نِنۍ، تَتھ تٔتھۍ منٛز تھاوٕنۍ حظ. بِلکُل حظ، جہازس منٛز تَمہِ تھرٛوٗ تایمُم کٔرِتھ. مگر اگر تُہۍ گۄڈٕ دیٖزیو واش روٗمَس منٛز نظر، تۄہہِ یی آے حِساب، بٔلکِن تۄہہِ آو حِساب وضوٗ، کٲنٛسہِ چھُ یِوان. بہٕ چھُس دَپان یی مطلب بہٕ چھُس دَپان بُزرگ تٔمِس آو نہٕ زَن حِساب، تٔمِس ہیٚکو نہ تایمُم تَتہِ کٔرِتھ. اَہن حظ، سُہ ہیٚکہِ تایمُم تہِ کٔرِتھ. شُکرِیا. بیٚیہِ اگر کٲنٛسہِ کانٛہہ کوسچن آسہِ تُہۍ ہیٚکِو پرٛژھِتھ. ییٚکیاہ وٕچھِو وٕنکیٚس چھُ یَتھ حتیٖمَس منٛز ترٲیمٕتۍ یِمو لُکھ، یِتھ پٲٹھۍ یہِ برادر ٲسۍ فرماوان، ییٚکیاہ چھِ ییٚتنَس حتیٖم رایٹ سایڈٕ، اَتنَس چھِکھ شاید لُکھ ایلو کٔرمٕتۍ، گوٚو اَصٕل چیٖز. گوٚو کَران چھِ، اَمہِ وِزِ چھِ بَجیمژٕ کٔژ؟ اَمہِ وِزِ چھِ بَجیمژٕ صُبحٕچہِ 9، قریٖب 9 بَجہِ صُبحَس چھِکھ ترٛٲیمٕتۍ. بہرحال دۄہَے آسہٕ نہٕ اَتھ ٹایمَس ترٛاوان، وَللہ والا. أکیٛاہ چھِ اَتٮ۪ن نٮ۪ماز پَران لُکھ، خۄش قٕسمٕتۍ لُکھ. أکیٛاہ حظ چھِ وٕنکیٚس حتیٖمَس منٛز نٮ۪ماز چَلان 8:30. فیصل صٲب، عُمرہ طواف وِزِ ہٮ۪کو أسۍ چھٔتٕر نِتھ سۭتۍ؟ عُمرہ طواف ہیٚکِو تُہۍ چھٔتٕر نِتھ آرام سان، کُنہِ ساتہٕ تہِ ہیٚکِو تُہۍ چھٔتٕر نِتھ.
چلو فیضان صٲب اسلام علیکُم وعلیکُم اسلام ورحمتہ اللہ فیضان صٲب آز یِتھ کٔنۍ مطلب مُستوٗرات چھِ آسان دۄہ چلان پَتہٕ اَسہِ چھِ گرِ پٮ۪ٹھ سٹاٹ پَتہٕ ییٚمہِ ساتہٕ یِم اور واتان خانے کعبَس منٛز اَتہِ یِمن خٲطرٕ کیاہ حُکُم چھُ اَتہِ عمرہَس مُتعلِق یِتھُے یہِ نیرِ یورٕ حج ییٚتہِ حظ اِیرپوٹَس پٮ۪ٹھ یہِ اگر أمِس دۄہ آسان اِیرپوٹ پٮ۪ٹھٕے چلان یہِ کَرِ گۄڈٕ گَرِ سرٛان اَصٕل پٲٹھۍ غسل کَرِ تہٕ اِیرپوٹَس پٮ۪ٹھ وٲتِتھ کَرِ نِیت نِیت کَرِ احرامٕچ احرام گَنٛڈِ یہِ نٮ۪ماز پَرِ نہٕ کینٛہہ احرام نِیت گَنٛڈِ یہِ تَمہِ پَتہٕ پیٛارِ یہِ تور وٲتِتھ یہِ روزِ یا تہِ ہوٹلَسٕے منٛز یا تہِ روزِ خانہ کعبہٕ نٮ۪برٕ کَنۍ حظ خانہ کعبہٕ نٮ۪برٕ کَنۍ تیٖتٮ۪ن دۄہَن ییٖژاہ دۄہ أمِس پاک پٲکی گژھان تیٖتِس کالَس روزِ ہوٹَل پٮ۪ٹھ یِوان گژھان صرف خانہ کعبہٕ نٮ۪بر اَندَر آسہِ نہٕ کینٛہہ پَتہٕ ییٚمہِ دۄہ یہِ پاک گژھِ تَمہِ دۄہ کَرِ یہِ بیٚیہِ غسل پَتہٕ اَژِ یہِ خانہ کعبہٕ کَرِ یہِ پرٛاپَرلی یِتھ پٲٹھۍ عُمرہ کَران چھِ عام طور پے تِتھَے کٔنۍ کَرِ یہِ مگر تیٖتِس کالَس روزِ احرام چہِ حالتہِ منٛزٕے حظ یِتھ پٲٹھۍ تُہۍ وٕنکیٚس یہِ ویٖڈیو چھِو وٕچھان ییٚتنَس بہٕ ہاو واپَس کَرٕ بہٕ تھوڑا اَتنَس چھُ رَش آسان ییٚلہِ أسۍ وٕچھان چھِ ییٚتنَس أسۍ اِستعلام چھُ کَرُن ییٚکیٛاہ ییٚتنَس چھِ وٕنکیٚس صفٲیی چَلان تھوڑا ییٚتنَس اِستعلام چھُ آسان أتی چھُ رَش آسان پٔتمہِ سایڈٕ چھُنہٕ رَش آسٲنی پٔتِم سایڈٕ چھُ آسان خٲلی رَش چھُ آسان أتی اِستعلام پویِنٛٹَس پٮ۪ٹھٕے ییٚتنَس أسۍ ییٚکیٛاہ وٕچھِو ییٚتنَس چھُ اِستعلام پویِنٛٹ یہِ چھُ یہِ کارنَر یُس وٕنکیٚس تۄہہِ بوزنہٕ چھُ یِوان یہِ چھُ حجرِ اَسوَدُک کارنَر سٲری لُکھ چھِ ییٚتنَسٕے گژھان جمع کیٛازِ اَتہِ چھِنہ سپیٖڈ سلو گژھان پَتہٕ چھِ لُکھ اَتھٕ تُلان ہُہ پٔتِم سایڈٕ ہیٚکِو تُہۍ وٕچھِتھ یہِ چھُ خٲلی اَتنَس چھُنہٕ تیوٗتاہ رَش کِہیٖنۍ یہِ چھُ گژھان اَتٮ۪تھ اِٹ اِز اِٹ ہیپَنٕز اَتہِ اَتھ چھُنہٕ بامبرُن اِنشاء اللہ رحمان کینٛہہ تھوڑا پَتھ پَہَم چھُ گژھُن تہٕ آرام سان چھُ کَرُن حظ پَنُن یِتھ پٲٹھۍ تۄہہِ کَرُن چھُ اِنشاء اللہ رحمان عبادت تہِ باقٕے اگر بیٚیہِ کٲنٛسہِ کانٛہہ کوسچن چھُ تُہۍ ہیٚکِو پرٛژھِتھ حظ صٲب یُس بوسُک سنت چھُنہٕ حظ اوسمُت چھا فٔسٹ چکرٕ کِس سٹارٹس کِنہٕ ہر کُنہِ چکرس اوسمُت یہِ چھُ اوسمُت ہر کُنہِ چکرس اچھا ٹھیٖک حضوٗر صٲب سم ٲسۍ یا تہِ بوسہٕ کران یا تہِ ٲسۍ تِمن ییٚلہِ تِم اوٗنٹنی پٮ۪ٹھ ٲسۍ طواف کران تَمہِ وِزِ ٲس تِمن اَتھس منٛز اَسا یُس تِمن ہٕنٛز لوٗر ٲس تِم ٲسۍ سۄے تَمی لورِ سۭتۍ حجرِ اسودس ٲس ٹچ کران تَمہِ سۭتۍ ٲسۍ کران حظ بوس تَتھ منٛز تہِ ٲس نَمٲنی گژھان بوس تہِ کیٛاز نو بوس تیٚلہِ تَتھ منٛز تہِ گژھان فیصل صٲب ییٚلہِ کِسوا چینج کران کعبہ شریٖفس گِلاس اہن حظ تَمہِ ساتہٕ چھِ اَتہِ اکثر کِنٛگ یِوان اور تَتھ رِچوَلزن منٛز کِنٛگس سۭتۍ اوس اَتہِ خانہ کعبٕکۍ اِمام تہِ ٲسۍ تَمہِ وِزِ تَمہِ ساتہٕ چھِنہٕ آسان عام طور لوٗکھ اَتہِ کِہینۍ أنٛدرٕ کَنۍ مُتافَس منٛز مگر تِمو دیُت ساروی مطلب اَکی لَٹہِ بوس یِتھ پٲٹھۍ پَتہٕ ٲسۍ تِم سیوٚد اَتھو سۭتۍ ییٚتہِ بوس دِوان طواف وِز اہن حظ سُہ چھُنہ تھوڑا مُشکِل گژھان پَتہٕ ہر وِزِ بوس کَرُن نَتہٕ چھُ ہر وِزِ سُنت تُہۍ چھُو نہ وَنان مطلب تِمن اوس نہ موقعہٕ تہِ بیٚیہِ تَتہِ اوس نہٕ کٕہٕنۍ نہ اوس رَشی نہ کینٛہہ تِمن آسہِ پَنُن سُے حِساب حظ بَٹ بہرحال ہر وِزِ تہِ ٲسۍ کران حضوٗر صٲب مگر اِشارٕ تہِ کوٚر حضوٗر صلی اللہ علیہ وسلمو اَتھٕ سۭتۍ تہِ ہووُکھ یعنی ہر کانٛہہ طٔریٖقہٕ ہووُکھ ہر کانٛہہ چیٖز چھُ صحیح تیٚلہِ چھِ دۄنوے طٔریٖقہٕ صحیح دۄشوے طٔریٖقہٕ چھِ صحیح غلط چھُنہٕ کٕہٕنۍ طٔریٖقہٕ حظ خانہ کعبَس اگر أسۍ فرٛنٹَس کُن نظر ترٛاوو یُس اَسہِ خانہ کعبُک یہِ فرٛنٛٹ سایڈ چھُ اَتنَس چھُ بۄنہٕ کَنۍ کینٛہہ کَنہِ لٲگِتھ حظ لیٚدرِ کَنہِ سُہ ہاو بہٕ تۄہہِ اِنشاء اللہ رحمٰن نٮ۪کٕسٹ سیشنَس منٛز تھوڑا ہاو بہٕ اَتٮ۪تھ خانہ کعبَس أنٛدۍ أنٛدۍ کَم اِمپاٹَنٛٹ جایہِ چھےٚ تَمہِ ساتہٕ ہاو بہٕ تہِ تِمَن چھُ کینٛہہ اِمپاٹَنٛٹ حظ مقصد تِمَن جایَن ہُنٛد بہرحال أسۍ کَرو ییٚتنَس اِختِتام اگر کٲنٛسہِ بیٚیہِ کوسچن چھُ بیٚیہِ چھُس بہٕ وَنان بیٚیہِ ہیٚکِو تُہۍ پرٛژھِتھ نَتہٕ کَرو أسۍ سیشَن اِختِتام چلو تیٚلہِ دِیِو اللہ تعالیٰ سوال اِنشاء اللہ رحمٰن پگاہ سَمکھو حظ بہٕ اَسلامُ علیکُم ورحمۃ اللہ وبرکاتہ اَسلامُ علیکُم وعلیکُم السلام